مسلم شریف کتاب المساجد چھُ کھولٕنۍ۔ راوی چھُ عبداللہ بن عمر رضی اللہ عنہما۔ نماز اوس پرناوان امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ فدخل رجل، دٲخل گوٚو مسجد اندر شخصا۔ أمِس امہِ دۄہ ژیر اوسا گوٚمُت یا سُلہٕ ٲسا گٔمٕژ، یہِ تہِ گوٚو مسجد اندر دٲخل۔ یُتھُے نماز ٲس لٲجمٕژ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ تہِ آو لٲجِن نماز کُل زٕ گٔنٛڈِتھ۔ ہاے افسوس، ہاے سوئے قسمت۔ کٲشِر مُسلمانن 750 ؤرین کوٚرمُت سنہس منٛز اکوے دعا یاد، سبحانک اللہم وبحمدک وتبارک اسمک وتعالی جدک ولا الہ غیرک۔ بہٕ چھُس نہٕ خلاف، مگر یہِ شخص آو، أمۍ یُتھُے تکبیر تحریمہ کوٚر کُل زٕ گٔنٛڈِن، أمۍ پوٚر اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ کُنہِ ساتہٕ گوٚژھ یہِ تہِ پرُن، ییٚمہِ ساتہٕ کُل زٕ گنٛڈہو تکبیر تحریمہ پتہٕ، یِہوٚے گٔیے سیرت مناوٕنۍ تہٕ یِہوٚے گٔیاو پتہٕ پتہٕ پکُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ حض، مےٚ چھِ 750 ؤرین جنازُک کوٚرمُت اکوے دعا یاد، اللہم اغفر لحینا ومیتنا وشاہدنا وغائبنا وصغیرنا وکبیرنا وذکرنا وانثانا۔ اللهم من احییته منا فاحیه علی الاسلام، ومن توفیته منا فتوفه علی الایمان۔ میانہِ گوٚبرٕ، یہِ تہِ کوٚرُتھ اوٚڑُے یاد۔ سِرہم کہِ میانہِ مُسلمان، مہندِ کہِ میانہِ مُسلمان، کھِرمہٕ کہِ میانہِ مُسلمان، نوشہر کہِ میانہِ مُسلمان، خوشلوے کلان کہِ میانہِ مُسلمان، اکوے دعا چھُتھ کوٚرمُت یاد، یہِ تہِ چھُتھ کوٚرمُت اوٚڑُے یاد۔ ییٚلہِ صحیح احادیثن پرٛژھکھ، امہِ پتہٕ اوسُے پرُن، اللہم لا تحرمنا اجرہ ولا تضلنا بعدہ۔ مگر واے 750 ؤرین کوٚرُتھ اوٚتُے تام یاد، اللہم من احییتہ منا فاحیہ علی الاسلام ومن توفیتہ منا فتوفہ علی الایمان۔ اللہم لا تحرمنا اجرہ ولا تضلنا بعدہ۔ أمۍ صاحبن ییٚلہِ کُل زٕ گٔنٛڈۍ، اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ یُتھُے نماز سپدو، امام کائنات محمد رسول اللہ۔ امہِ پتہٕ گٔے مخاطب نمازِ کُن۔ نمازِ کم ٲسۍ؟ یِمن ہُنٛد وُنہِ ٲسوٕ تُہۍ بوزان، صحابہ رضوان اللہ تعالیٰ علیہم۔ فرموکھ، ؤنۍتو، کٔمۍ دۄہرٲے پٔتۍ کِنۍ یِم کلمات؟ ؤنِو سا گوٚبُر، ؤنِو سا یار میٲنۍ، ؤنِو سا دوست میٲنۍ۔ فقام رجل، کھڑا گوٚو شخص، انا یا رسول اللہ، مےٚ حض دۄہرٲے یِم کلمات، اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ فرموو، عجبت لها، یِمو کلماتو کوٚر سٮ۪ٹھاہ حیران محمد رسول اللہ صلی اللہ علیہ۔ یِم کلمات پرنٕچ ٲس تٲر، مےٚ ہو پروردگارن۔ تُہۍ بوٗزِو وارٕ میانیو گوٚبرو، مےٚ ہو پروردگارن ییٚمۍ یِم کلمات نمازِ منٛز دۄہرٲے، أمِس گوٚو تیوٗتاہ خۄش پروردگار، أمۍ سٕنٛدِ خٲطرٕ کھوٗلی آسمانٕکۍ سٲری دروازٕ پروردگارن۔ کمیُک دروازٕ؟ آسمانٕکۍ دروازٕ۔ مےٚ چھِ بدل کتھ ونٕنۍ، یُس مےٚ امہِ منٛز تۄہہِ مسلہٕ چھُ ونُن۔ فرماوان عبداللہ ابن عمر رضی اللہ تعالی عنہما، بس یِمن کلماتن ہٕنٛز یہِ فضیلت بوزنٕچ ٲس تٲڑ، یا چھُ یہِ وقت یا چھِ میٲنۍ زندگی، امہِ پتہٕ چھُنہٕ میانہِ زندگی منٛز یِم کلمات پیٚمٕتۍ۔ بس۔ امہِ پتہٕ اٹھتے بیٹھتے سوتے جاگتے، اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ میون مسئلہٕ ون حض میٲنِس پیغمبر صلی اللہ علیہ وسلمس۔ میانہِ خاندارنہِ آو نہٕ سوٲرۍ نہٕ آسنہٕ کِنۍ یُہُس حج کرنہٕ۔ تٔمِس ووٚن مےٚ مؤخر کر، مگر تٔمۍ ووٚنُم مےٚ أنۍ زِ سُہ عمل دربارِ نبوی اندر، یس عمل بہٕ اپناوٕ۔ اگر نہٕ مےٚ یُہُس میوٗل حج کرنُک موقعہٕ، مگر سُہ عمل کر، ییٚمہِ عملہِ سۭتۍ مےٚ تیوٗت میلہِ اجر و ثواب، زن کوٚر مےٚ حج با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم احفظنا بالإسلام قائما واحفظنا بالإسلام قاعدا واحفظنا بالإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا هم بشفائك ودوائهم بدوائك. رب ارحمهما كما ربياني صغيرا. اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. نبی گوٚو عبدہ، اللہ چھُ معبود، محبت دۄشوٕنی ہُنٛد عین مقصود۔ نبی گوٚو عبدہ، اللہ چھُ معبود، محبت دۄشوٕنی ہُنٛد عین مقصود۔ بجز ذکر خدا ذکر پیمبر، بجز ذکر خدا، ذکر پیمبر چھِ سٲرٕے زندگی بیکار و بے سود، چھِ سٲرٕے زندگی بیکار و بے سود۔ محمد مصطفیٰ انسان کامل، محمد مصطفیٰ انسان کامل، محمد مصطفیٰ مولود مسعود، محمد مصطفیٰ دلبر تہٕ محبوب، محمد مصطفیٰ دلبر تہٕ محبوب، محمد مصطفیٰ یکتا تہٕ محمود۔ سُہ ہاوان جنتس کُن وتھ چھُ لوٗکن، سُہ ہاوان جنتس کُن وتھ چھُ لوٗکن، سُہ تھاوان دوزخچی پرٛٮ۪تھ وتھ چھُ مسدود۔ تمے دربار میلان علم و عرفان، تمے دربار میلان علم و عرفان، تمے دربار سپدان جہل نابود۔ واجب الاحترام صدر محترم و دیگر نظمائے تحصیل جمعیہ تحصیل سری گپوارہ، ذمہ داران حلقہ جمعیت ہذا، سامعین محترم و مکرم، اللہ تعالیٰ ہن کٔرۍ أسۍ اکہِ دینی مجلس ہٕنٛدۍ وساطت وٕنکیٚنس پننِس گرس اندر جمع۔ اتھ پٮ۪ٹھ ییٖتیٛاہ تہِ أسۍ تعریف کرو، تیٖتیٛاہ چھِ کم۔ رب العالمین کٔرِن ییٚمہِ مجلس ہٕنٛز ذکر کرٕنۍ پننہِ دربار قبول۔ ادبدار تہٕ با اخلاق مسلمان چھِ مسجد منٛز۔ اسہِ سارنٕے چھُ ادب تہٕ اخلاق گوٚمُت فکرِ تارن۔ با ادب تہٕ با اخلاق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدِ ذاتِ اقدسس پٮ۪ٹھ ٲسِن ییٚمہِ مجلس سٕنٛدِ طرفہٕ بے شمار درود و رحمت، درود و عظمت، درود و برکات تہٕ درود و سلام۔ أسۍ کٔرۍ اللہ تعالیٰ ہن دین اسلام کہِ نوٗرٕ سۭتۍ منور تہٕ مشرف۔ یِہوٚے دیٖن چھُ تمام خوٗبین تہٕ عظمتن ہُنٛد مٲلِک۔ اگر امہِ علاوٕ بیٚیہِ کُنہِ طریٖقس منٛز أسۍ خوٗبی یژھو تلاش کرُن، سۄ آسہِ سٲنۍ ہلاکت۔ اگر اسہِ مارل کریکٹر، اگر اسہِ اخلاق، آداب، احترام، رٕژر، خیر، بلٲیی، امِکۍ اسرار و رموز چھِ حٲصِل کرنٕچ سعی تہٕ کوٗشش، تیٚلہِ چھِ اسہِ سارنٕے بلا لحاظ مسلک و جماعت تٔتھۍ پیغامس لول برُن، یُس پیغام ہٮ۪تھ آیہِ مبعوث فرماونہٕ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ اندر چھِ رحمتُک، شفقتُک، الفتُک تہٕ محبتٕکۍ تمام خزانہٕ۔ ییٚلہِ أسۍ کتاب و سنتُک مطالعہ چھِ کران، بڑیو ناوو منٛز چھُ اکھ ناو، سُہ گوٚو امام بخاری محمد بن اسماعیل البخاری رحمت اللہ علیہ۔ أمۍ چھِ کتاب لیچھمٕژ واریاہ۔ اکھ کتاب چھِ أمۍ سٕنٛز الادب المفرد۔ تتھ منٛز چھُ یہِ ونان، ؤلِو بہٕ تارہو تۄہہِ فکرِ اسلامٕچ رحمت، شفقت تہٕ محبت۔ دپان رسول رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان۔ راوی چھُ سیدنا ابو امامہ الباہلی رضی اللہ تعالی عنہ۔ فرمان، من ذبیحۃ، ییٚمۍ ذبح کوٚر حلال جانور، ییٚمۍ ذبح کوٚر حلال جانور، مگر تتہِ چھُ ہٲیِتھ من رحم ذبیحۃ، ییٚمۍ ذبح کرنہٕ وِزِ تہِ پننہِ رحم و کرمُک کردار ہوو أمِس جانورس سۭتۍ۔ اکھ روایت چھِ یہِ۔ بیاکھ روایت چھِ، من رحم ذبیحۃ عصفور، ییٚمۍ صاحبن ژٔر مارنس منٛز تہِ ہوو رحم و کرمُک کردار، ژرِ سۭتۍ کوٚر أمۍ رحم و کرمُک کردار پیش۔ أمِس کیٛاہ دی رب؟ رحمہ اللہ یوم القیامہ، ییٚلہِ پگاہ قیامت گژھِ بپا، ییٚتہِ سٲری آسن محتاج، ییٚتہِ سٲری آسن پنٕنۍ پنٕنۍ فکر تھاون وٲلۍ۔ فرماوان، ییٚمۍ ییٚتہِ آسہِ ژرِ سۭتۍ کوٚرمُت رحمُک کردار پیش ذبح کرنہٕ وِزِ، رحمہ اللہ یوم القیامہ، یِتھِس صاحبس کرِ قیامت دۄہ پننِس رحمتس منٛز جاے ذاتِ پاک حضرت اللہ۔ گوٚبرۍ میٲنۍ تھاوان یاد، راوی چھُ عبداللہ ابن عباس رضی اللہ عنہ۔ صحیح ترغیبُک حدیث مبارک، شیخ البانین تہِ دیُتمُت صحیح قرار، زبیر علی زئی صٲبن تہِ دیُتمُت صحیح قرار، باقی محدثینو۔ فرماوان، وتہِ چھِ پکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتے وُچھم اکھ صاحب اکھ، امی ژھاوٕج پٲمٕژ پتھر، اکھ کھۄر تھٲوِتھ ژھاوجہِ گردن پٮ۪ٹھ، بیٚیہِ اتھٕ چھُرۍ رٔٹِتھ، کھوورِ اتھٕ ژھاوجہِ تھپھ کٔرِتھ سنبھٲلِتھ، دٔچھنہِ اتھٕ چھُرۍ رٔٹِتھ، أتھی أنمٕژ پھش کنۍ، امہِ سۭتۍ دِوان اتھ چھُرِ شراکہِ پھش۔ یہِ ژھاوٕج أمِس کمہِ تام حالتہٕ وُچھان اتھ شراکہِ پھش دِوان۔ تہٕ اپٲرۍ گُزرے رحمتن للعالمین صلی اللہ علیہ۔ یُتھُے یِمو یہِ منظر وُچھ، پیغمبر صلی اللہ علیہ وسلم گٔے أمِس ژھاوٕج پتھر پاون وٲلِس تہٕ أمۍ سٕنٛزِ حٲضری منٛز شراکہِ پھش دِنہٕ وٲلِس کُن مُخاطب۔ فرموس، افلا قبل ھذا، ہتا ژھاوٕج پتھر پاون والیا، ژھاوجہِ کھش کرنُک کردار پیش کرن والیا، ژٕ چھُکھ ژھاوٕج پتھر پٲیِتھ، ژھاوجہِ ہٕنٛدِ حٲضری اندر اتھ شراکہِ، اتھ چھُرِ پھش دِوان۔ یہِ ژھاوٕج چھے ژےٚ عجیب حالتس اندر وُچھان۔ ژےٚ چھُے یورٕ پیغام دِوان، اسلامُک پیغام، پننہِ رحمتن للعالمین صلی اللہ علیہ وسلم آسنُک پیغام۔ محمد رسول اللہ صلی اللہ علیہ وسلم، افلا قبل ھذا اترید ان تمیتها موتتین۔ ہتا شراکیو أمِس تھی پھش دِنہٕ والیا، ژٕ چھُکھ شاید یژھان بہٕ مارن یہِ دۄیہِ لٹہِ یہِ ژھاوٕج۔ اکہِ لٹہِ چھُ یہِ تمہِ ساتہٕ مران ییٚمہِ ساتہٕ ژٕ أمۍ سٕنٛزِ حٲضری اندر أمۍ سٕنٛز أچھ وٕچھنہٕ وِزِ چھُکھ دِوان ژٕ شراکہِ پھش۔ اکھ چھُ یہِ تمہِ ساتہٕ مران، بیٚیہِ مارِ ہن ییٚمہِ ساتہٕ شاہ رگ ژٹہِ ہس۔ مگر یہِ کردار چھُے نہٕ پسند کران اسلام، یہِ کردار چھُے نہٕ پسند کران محمد رسول اللہ صلی اللہ علیہ۔ اوے چھِ غٲرن ہُنٛد اعتراف۔ اگر ہسا از تہِ چھُ انسانیتس نجات ضرورت، تیٚلہِ چھُنہٕ اورٕ یورٕ گژھنٕچ ضرورت، تیٚلہِ پٔکِو پتہٕ پتہٕ۔ یی ونہٕ بہٕ اسلامُک پیغام۔ تیٚلہِ پٔکِو پتہٕ پتہٕ بلا لحاظ مسلک جماعت۔ کٔمِس پتہٕ پتہٕ پٔکِو؟ مےٚ نہٕ، میانٮ۪ن یِمن زِٹھٮ۪ن نہٕ۔ تیٚلہِ پکو یِکوَٹہٕ۔ سٲری پتہٕ پتہٕ پکنُک کردار کرو عملی طور پیش۔ غٲرو چھُ کوٚرمُت اعتراف۔ اگر ہسا تُہۍ کامیاب تہٕ کامران چھُو گژھُن، in my opinion, he must be called the savior of humanity. تیٚلہِ چھُسو بہٕ ونان، انسانیتس میلوٕ قیامتس تام نجات، ییٚلہِ انسانیت تٔتھۍ نایہِ منٛز گژھِوٕ سوار، یس ناو ہٮ۪تھ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو جانور۔ جانورن سۭتۍ کیٛاہ رحمتُک پیغام، کیٛاہ شفقتُک پیغام۔ وۄنۍ ییٚلہِ انسان آسہِ، غور کٔرِو، وۄنۍ ییٚلہِ کُس آسہِ؟ انسان۔ تیٚلہِ کیٛاہ چھُ اَسہِ کرُن بحیثیت انسان پانہٕ ؤنۍ؟ تیٚلہِ چھُ کھولُن سنن ترمذی تہٕ سنن ابو داؤد۔ حج چھُ حجۃ الوداع۔ کٲشِر چھِ وَنان حجۃ الوداع ؤنۍ تو یا وداع ؤنۍ تو۔ 10 ہجری منٛز کوٚر یہِ رسول اکرم صلی اللہ علیہ وسلم۔ کتھ ہجری منٛز؟ 8 ہجری منٛز گوٚو فتح مکہ۔ 9 ہجری منٛز کوٚرُکھ گۄڈٕنیُک حج۔ 9 ہجری منٛز یُس امیر حجاج اوس، سُہ اوس ابا بکر صدیق۔ 10 ہجری منٛز کوٚرُکھ پانہٕ حج، یتھ منٛز پانہٕ ٲسۍ بحیثیت امیر جناب محمد رسول اللہ۔ اوے وٕچھِو تُہۍ تاریخس اندر صحابن ہٕنٛدِ دورٕ پٮ۪ٹھ اتھ دورس تامتھ ساروی کھۄتہٕ زیادٕ أتھۍ حجس منٛز حٲج گژھان سۭتۍ۔ اڑٮ۪ن رٮ۪وایتن منٛز 90,000 کھۄتہٕ زیادٕ، اڑٮ۪ن رٮ۪وایتن اندر 1 لچھ کھۄتہٕ۔ ساروی کٔر کوٗشش أسۍ گژھو ییٚمے ؤری حجس، کیازِ امیر الحجاج چھُ، سُہ چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس صحابیس آسہٕ زٕ سوارِ، زٕ اوٗنٹ گرِ۔ تٔمۍ کوٚر صحیح، أکِس پٮ۪ٹھ گژھٕ بہٕ تہٕ میون نیٚچو۔ خاندارنہِ دوٚپُس، بہٕ تہِ گژھٕ یِہُسٕے حجس۔ یِہُس چھُ امیر الحجاج کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ ووٚننس، زٕے چھِ سوارِ۔ أکِس سوارِ پٮ۪ٹھ گژھِ چون خاندار تہٕ چون نیٚچو۔ بیٛاکھ سوٲرۍ چھِ گرِ خٲطرٕ، گرِ پلزن خٲطرٕ۔ لہذا ژٕ ہیٚککھ نہٕ یِہُس حجس گٔژھِتھ کینٛہہ۔ وۄنۍ کھالہوتھ ژٕ أسۍ گۄڈٕنِچے سوارِ، یتھ پٮ۪ٹھ أسۍ مٲلۍ پٔتھرٕ زٕ چھِ، مگر ترٛےٚ ہیٚکہِ نہٕ یہِ۔ أمِس پٮ۪ٹھ گژھِ ظُلم، أمِس پٮ۪ٹھ گژھِ۔ لہذا چھُے ژےٚ مؤخر کرُن پنُن حج۔ خاندارنہِ ووٚنُس، تیٚلہِ چھُ میون اکھ سوال۔ تیٚلہِ تہِ پرٛژھ زِ رسول اکرم صلی اللہ علیہ وسلمس، دٔپزٮ۪س، کانٛہہ عمل چھا سۄ ییٚمہِ سۭتۍ مےٚ نامہ اعمالس سۭتۍ تیوٗتاہ ثواب لیکھنہٕ، زن کرٕ بہٕ تۄہہِ سۭتۍ حج؟ یِم کم خاتوٗن چھِ آسمٕژ؟ یِمن کُس فہم چھُ اوسمُت؟ سانہِ خاتوٗنہٕ یا چھِ تِم فراک یزارس پتہٕ، یا چھِ تِم سۄنہٕ وسس پتہٕ، یا چھِ تِم فیشنس پتہٕ۔ یِم کم خواتیٖن آسہٕ؟ اگر نہٕ ژٕ مےٚ پانس سۭتۍ نِکھ تہِ، تیٚلہِ تہِ ییٚلہِ ژٕ دربارِ نبویس منٛز گژھکھ، تتہِ پرٛژھ زِ میانہِ بدل سوال، دٔپزٮ۪س، کانٛہہ عمل چھا حض سۄ، یۄس عمل بہٕ عملہِ منٛز انہٕ، مےٚ میلہِ تیوٗت ثواب زن کوٚر مےٚ تۄہہِ سۭتۍ حج؟ گوٚو أمۍ سُنٛد خاندار رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ اتہِ ٲسۍ باقٕے معاملات تہِ، تِم کٔرِکھ طے بے۔ لاسٹس پیوٚو خاندارس یاد، دوٚپنس، مےٚ چھُ خاندارنہِ ووٚنمُت سوال، یہِ ییٖزِ پرٛژھِتھ کٔمِس؟ رسول رحمت صلی اللہ علیہ۔ شاید آسہِ نہٕ میٲنِس تہٕ چٲنِس گرس منٛز زانٛہہ میانہِ ماجہِ کورِ ہمشیرن ووٚنمُت، ژٕ ہا گژھکھ جمعہ پرنہِ، یہِ دینی مسلہٕ ییٖزِ تتہِ معلوم کٔرِتھ۔ ووٚنمُت چھا؟ ہمہِ بغٲر حض لڑایہِ بغٲر۔ صرف آسن یہِ ووٚنمُت، لیٚدٕر مۄکلے، اورے أنۍزِ لیٚدرِ ٹھیلہٕ۔ چاے تہِ چھے کمٕے تہٕ چایہِ ہُنٛد تہِ کٔرزِ انتظام۔ بیٚیہِ چھی دپان نوٚو کُستام کپُر ووتمُت، اگر پِلی تہٕ مےٚ تہِ أنۍزِ تمے منٛز سوٗٹھا، مےٚ تہِ أنۍزِ تمے منٛز سوٗٹھا۔ وٕچھِو یِمن کُس فہم اوس۔ ہنٛگہٕ منٛگہٕ چھُنہٕ گرن سکوٗن تہٕ قرار دِوان پروردگار۔ یہِ چھُنہٕ میلان ہاے کلاس ڈِشز کھٮ۪نہٕ سۭتۍ۔ اَسہِ چھُ دۄہ کھۄتہٕ دۄہ ہُران، ڈِمانڈ چھِ ہُران، مگر سکوٗن چھُ ژلان، قرار چھُ ژلان، امن چھُ ژلان، شانتی چھِ ژلان، رٕژر چھُ ژلان۔ ڈِمانڈ چھِ ہُران گرن ہٕنٛز، ہُران چھا کِنہٕ کم چھِ گژھان؟ مگر گرن ہُنٛد سکوٗن چھُنہٕ۔ سکوٗن کتھ منٛز چھُ گرن؟ یہِ ونیاو رۄبِ کائناتن پانے۔ گرن ہُنٛد سکوٗن چھُنہٕ نہ سٹینڈ کچن بناونس منٛز، نہ ترٛےٚ پور مکان بناونس منٛز، نہ دۄہ کھۄتہٕ دۄہ ڈِمانڈ بڑاونس منٛز۔ گرن ہُنٛد سکوٗن چھُ دیٖنس منٛز تہٕ ایٖمانس منٛز۔ مگر سُہ دیٖن تہٕ ایٖمان چھُنہٕ سانٮ۪ن گرن منٛز تمہِ لحاظ نظرِ گژھان، ییٚمہِ لحاظ مسلمان گرن منٛز آسُن، مسلمان گرن منٛز آسُن۔ فجر نماز پرناونہِ درٛاے پننہِ حجرے مبارکہٕ پٮ۪ٹھ مسجد نبویس کُن محمد رسول اللہ۔ امہِ دۄہ ٲس وٲرۍ سانہِ أکِس ماجہِ نِش، ییٚمِس ناو اوس جویریہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ رسول اللہ صلی اللہ علیہ وسلم آیہِ اشراق پٔرِتھ واپس۔ آفتاب کھسنہٕ پتہٕ زٕ رکٲژ پٮ۪ٹھ ٲٹھ رکٲژ تام چھِ یِم اَسہِ میلان تعلیٖم۔ آفتاب کھسنہٕ پتہٕ ہٮ۪کو أسۍ نمازِ ضحیٰ پٔرِتھ یا ہٮ۪کو پٔرِتھ زٕ، زیادٕ کھۄتہٕ زیادٕ کٔژ ہٮ۪کو پٔرِتھ؟ ٲٹھ۔ رسول اللہ صلی اللہ علیہ وسلم آیہِ اشراق پٔرِتھ مسجد نبوی پٮ۪ٹھ واپس۔ تہٕ موج ٲس مصلیٰ بِچھٲوِتھ۔ یہِ تہِ ٲس مصلیٰ پٮ۪ٹھٕے، جاے نمازِ پٮ۪ٹھٕے حض۔ اورٕ اوٚن تشریف امام کائنات محمد رسول اللہ۔ اتہِ چھِ موج وُنہِ کتھ پٮ۪ٹھ؟ جاے نمازِ پٮ۪ٹھٕے، مصلیٰ پٮ۪ٹھٕے۔ فرمووُکھ، تُہۍ چھِو تنہٕ پٮ۪ٹھ مصلیٰ پٮ۪ٹھٕے۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ ٲسٕس تنہٕ پٮ۪ٹھ ییٚتھۍ جایہِ قرار تھٲوِتھ۔ فرمووُس، أسۍ درٛایہِ تۄہہِ نِش۔ تۄہہِ نِش نیرنہٕ پتہٕ پٔرۍ اَسہِ ژور کلمات۔ تۄہہِ چھا میٲنۍ کتھ فکرِ تران؟ امیُک مطلب گوٚو، اگر یتھ وظیفس منٛز تہٕ ذکرِ منٛز تِم ژور کلمات تہِ ژٕ ایڈ کرنٕے چھکھ ژٕ ذکر، مگر یِم ژور کلمات تہِ کٔرزیس ایڈ۔ ثواب میلی تیوٗتاہ برابر ییٚتہِ پٮ۪ٹھ ژٕ بیٖٹھمٕژ چھکھ فجر نمازِ پٮ۪ٹھ اشراق نماز تام مصلیٰ پٮ۪ٹھ۔ یوٗتاہ یوٗت وقت گُزارنس چھُ ثواب، تیوٗتاہ چھِ تِم ژور کلمات ترٛیٚیہِ ترٛیٚیہِ لٹہِ پرنس ثواب۔ موج ٲس سٮ۪ٹھاہ زیادٕ چاہت تھاوان، بہٕ ہیٚچھِ یِم کلمات۔ دوٚپُن، مےٚ ؤنِو تِم کلمات۔ پرموس، فجر نماز پتہٕ ٲسۍزیو، مغرب نماز پتہٕ ٲسۍزیو ترٛیٚیہِ ترٛیٚیہِ لٹہِ مرد تہٕ مستورات یِم کلمات دۄہراوان، سبحان اللہ وبحمدہ عدد خلقہ وزنة عرشہ ومداد کلماتہ۔ شاید چھُنہٕ مےٚ وُنیُک تام زانٛہہ ؤنمُت یہِ وظیفہٕ پننہِ ماجہِ، پننہِ کورِ، پننہِ خاندارنہِ۔ سبحان اللہ وبحمدہ عدد خلقہ وزنة عرشہ ومداد کلماتہ۔ ثواب کوٗتاہ چھُس؟ یوٗتاہ فجرٕ پٮ۪ٹھ اشراق تام جاے نمازِ پٮ۪ٹھ بیٚہنس چھُ ثواب، یوٗتاہ چھُ ثواب ییٚلہِ فجرٕ پتہٕ پرِ، مغرب پتہٕ پرِ ترٛیٚیہِ ترٛیٚیہِ لٹہِ مسلمان مرد ٲسِتھ تہٕ زٔنۍ ٲسِتھ، سبحان اللہ وبحمدہ عدد خلقہ وزنة عرشہ ومداد کلماتہ، مےٚ دۄہرٲے زٲنِتھ مٲنِتھ ترٛیٚیہِ لٹہِ، دٮ۪و سٲنِس نامۂ اعمالس تہِ یوٗت اجر لیکھِ ذاتِ پاکہِ حضرت اللہ۔ گوٚبرو، لڑایہِ بغٲر مسجد کمہِ موٗجوٗب چھُ بناونہٕ یِوان؟ مسلم شریف کتاب المساجد چھُ کھولٕنۍ۔ راوی چھُ عبداللہ بن عمر رضی اللہ عنہما۔ نماز اوس پرناوان امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، فدخل رجل، دٲخل گوٚو مسجد اندر شخصا۔ أمِس امہِ دۄہ ژیر اوسا گوٚمُت یا سُلہٕ ٲسا گٔمٕژ، یہِ تہِ گوٚو مسجد اندر دٲخل۔ یُتھُے نماز ٲس لٲجمٕژ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ تہِ آو لٲجِن نماز کُلۍ زٕ گٔنٛڈِتھ۔ ہاے افسوس، ہاے سوئے قسمت۔ کٲشِر مُسلمانن 750 ؤرین کوٚرمُت سنہس منٛز اکوے دعا یاد، سبحانک اللہم وبحمدک وتبارک اسمک وتعالی جدک ولا الہ غیرک۔ بہٕ چھُس نہٕ خلاف، مگر یہِ شخص آو، أمۍ یُتھُے تکبیرِ تحریمہ کوٚر کُلۍ زٕ گٔنٛڈِن، أمۍ پوٚر اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ کُنہِ ساتہٕ گوٚژھ یہِ تہِ پرُن، ییٚمہِ ساتہٕ کُلۍ زٕ گنٛڈٕ ہاو تکبیرِ تحریمہ پتہٕ، یِہوٚے گٔیے سیرت مناوٕنۍ تہٕ یِہوٚے گٔیاو پتہٕ پتہٕ پکُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ از نہ حض مےٚ چھِ 750 ؤرین جنازُک کوٚرمُت اکوے دعا یاد، اللہم اغفر لحینا ومیتنا وشاہدنا وغائبنا وصغیرنا وکبیرنا وذکرنا وأنثانا۔ اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان۔ میانہِ گوٚبرٕ، یہِ تہِ کوٚرُتھ اوٚڑُے یاد۔ سِرہم کہِ میانہِ مُسلمان، مہندِ کہِ میانہِ مُسلمان، کھِرمہٕ کہِ میانہِ مُسلمان، نوشہر کہِ میانہِ مُسلمان، خوشلوے کلان کہِ میانہِ مُسلمانٕے، اکوے دعا چھُتھ کوٚرمُت یاد، یہِ چھُتھ کوٚرمُت اوٚڑُے یاد۔ ییٚلہِ صحیح احادیثن پرٛژھکھ، امہِ پتہٕ اوسُے پرُن، اللہم لا تحرمنا اجرہ ولا تضلنا بعدہ۔ مگر واے 750 ؤرین کوٚرُتھ اوٚتُے تام یاد، اللہم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه على الإيمان. اللهم لا تحرمنا أجره ولا تضلنا بعده. أمۍ صاحبن ییٚلہِ کُلۍ زٕ گٔنٛڈۍ، الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا۔ یُتھُے نماز سپدو، امام کائنات محمد رسول اللہ۔ امہِ پتہٕ گٔے مخاطب نمازن کُن۔ نمازۍ کم ٲسۍ؟ یِمن ہُنٛد وُنہِ ٲسوٕ تُہۍ بوزان، صحابہ کرام رضوان اللہ تعالیٰ علیہم۔ فرموکھ، ؤنۍ تو، کٔمۍ دۄہرٲے پٔتۍ کِنۍ یِم کلمات؟ ؤنِو سا گوٚبُر، ؤنِو سا یار میٲنۍ، ؤنِو سا دوست میٲنۍ۔ فقام رجل، کھڑا گوٚو شخص، انا یا رسول اللہ۔ مےٚ حض دۄہرٲے یِم کلمات، الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا۔ فرموو، عجبت لها۔ یِمو کلماتو کوٚر سٮ۪ٹھاہ حیران محمد رسول اللہ صلی اللہ علیہ۔ یِم کلمات پرنٕچ ٲس تٲر، مےٚ ہٲو پروردگارن تُہۍ بوٗزِو وارٕ میانیو گوٚبرو، مےٚ ہوو پروردگارن ییٚمۍ یِم کلمات نمازِ منٛز دۄہرٲے، أمِس گوٚوُے تیوٗتاہ خۄش پروردگار، أمۍ سٕنٛدِ خٲطرٕ کھوٗلی آسمانٕکۍ سٲری دروازٕ پروردگارن۔ کَمِکۍ دروازٕ؟ آسمانٕکۍ دروازٕ۔ مےٚ چھِ بدل کتھ ونٕنۍ، یُس مےٚ امہِ منٛز تۄہہِ مسلہٕ چھُ ونُن۔ فرماوان عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، بس یِمن کلماتن ہٕنٛز یہِ فضیلت بوزنٕچ ٲس تٲڑ، یا چھُ یہِ وقت یا چھِ میٲنۍ زندگی، امہِ پتہٕ چھُنہٕ میانہِ زندگی منٛز یِم کلمات پیٚمٕتۍ۔ بس۔ امہِ پتہٕ اٹھتے بیٹھتے سوتے جاگتے، اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ میون مسلہٕ ون حض میٲنِس پیغمبر صلی اللہ علیہ وسلمس۔ میانہِ خاندارنہِ آو نہٕ سوٲرۍ نہٕ آسنہٕ کِنۍ یُہُس حج کرنہٕ۔ تٔمِس ووٚن مےٚ مؤخر کر، مگر تٔمۍ ووٚنُم مےٚ أنۍ زِ سُہ عمل دربارِ نبوی اندر، یۄس عمل بہٕ اپناوٕ۔ اگر نہٕ مےٚ یُہُس میوٗل حج کرنُک موقعہٕ، مگر سُہ عمل کرٕ، ییٚمہِ عملہِ سۭتۍ مےٚ تیوٗت میلہِ اجر و ثواب، زن کوٚر مےٚ حج با محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ خاندارنہِ ہٕنٛدِس سوالس دِ حض جواب، یا رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموس، اکھ عمل چھو، اگر تُہۍ سۄ کٔرِو، زن کوٚروٕ حج، سُہ تہِ کوٚروٕ اسہِ سۭتۍ، سُہ تہِ کوٚروٕ زن۔ فرمووُن، کۄس حض عمل؟ فرموس، ماہِ رمضانس منٛز عمرہ کرُن، زن کوٚروٕ اسہِ سۭتۍ حج، زن کوٚروٕ اسہِ سۭتۍ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، حجۃ الوداع چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ دۄہ یوٗتاہ اتھ سفرس منٛز پیغمبر صلی اللہ علیہ وسلم وعظ چھُ پوٚرمُت، شایدٕے چھُ سیرتس منٛز بیٚیہِ کانٛہہ سفر میلان یوٗتاہ وعظ آسہِ پوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کٔرۍزیو گوٚبرۍ میٲنۍ سیرتُک مطالعہ، تعصب بغٲر۔ ساروٕے کھۄتہٕ چھُ میلان زیادٕ أتھۍ سفرس دوران وعظ و تبلیغ کرُن جناب نبی برحق صلی اللہ علیہ وسلم نِش۔ أتھۍ منٛز کوٚرُکھ سوال پننٮ۪ن یارن۔ اکھ چھِ مکۃ المکرمہ 13 ؤری، بیٚیہِ چھُ 10 ہجری مدینے۔ کٔژ ؤری گٔے؟ 23 ؤری۔ 23 ؤری گُزرنہٕ پتہٕ چھِ پرژھان یِمن، الا اخبرکم بالمؤمن، بہٕ ونہوا تۄہہِ مومن کُس گوٚو؟ تُہۍ چھِوا غور کران، تُہۍ چھِو دانا۔ 23 ؤرین اوس نہٕ یہِ وعظ آمُت پرنہٕ۔ 23 ؤرین اوس نہٕ یِمن آمُت وننہٕ مومن کُس گوٚو۔ مگر ییٚلہِ بار بار کانٛہہ چیٖز چھُنہ یِوان دۄہراونہٕ، اکھ گوٚو سُہ پیغمبر صلی اللہ علیہ وسلم سٕنٛزِ زبٲنۍ، اکھ گٔے سۄ تمہِ کلامٕچ عظمت، بیٛاکھ گوٚو امہِ پیغامٕچ اہمیت۔ الا اخبرکم بالمؤمن، بہٕ ونہو تۄہہِ مومن کُس گوٚو۔ یہِ حنفی شافعی بنوو ژےٚ تہٕ مےٚ، مالکی حنبلی بنوو کٔمۍ؟ ژےٚ تہٕ مےٚ۔ امہِ سۭتۍ ما گژھِ فٲصلہٕ کُس اوس حنفی، کُس اوس شافعی، کُس اوس مالکی؟ گژھیا؟ لڑایہِ بغٲر حض گژھیا؟ تتہِ ما یی وننہٕ ؤتھِو حنفی الگ، شافعی الگ، مالکی الگ، حنبلی الگ؟ یی وننہٕ؟ نہ، تتہِ یی نہٕ یہِ وننہٕ۔ تتہِ چھِ سارنٕے ترٛے سوال۔ ؤنِو سا، من ربک ومن نبیک وما دینک۔ وۄنۍ اگر کانٛہہ ونہِ بہٕ چھُس وۄنۍ شافعی، مالکی، حنبلی تہٕ کامیٲبی ہُنٛد چھُسا چانسا؟ چھُسا؟ نہ، یہِ بنوو ژےٚ تہٕ مےٚ۔ بہٕ ونہو مومن کُس گوٚو۔ ونہوا؟ یہِ چھُ ونان رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ونہو تۄہہِ مومن کُس گوٚو۔ صحابہ ما کرن انکار، تُہۍ مہٕ ؤنِو یا رسول اللہ صلی اللہ علیہ وسلم۔ قال من أمنه الناس على أنفسهم وأموالهم۔ مومن گوٚو سُہ ییٚمہِ سٕنٛدِ ذٔریعہٕ لُکن آسہِ اطمینان لُکن آسہِ سیٹسفیکشن، میون مال تہِ چھُ أمِس صاحبس نِش محفوظ، میون زُو تہِ چھُ أمِس صاحبس نِش محفوظ۔ اڑٮ۪ن روایتن اندر، من أمنہ الناس علی دمائہم، مومن گوٚو سُہ ییٚمہِ سٕنٛدِ ذٔریعہٕ انسانیتس آسہِ یہِ اطمینان حٲصِل، میون خوٗن تہِ چھُ أمِس نِش محفوظ۔ تیٚلہِ سا آز دِیِو نظرا دٔچھُن کھووُر۔ پِترِس بٲیِس نِش چھا پِترِ بیٚنہِ محفوظ؟ محفوظ چھا؟ پۄپھتٕرِس بٲیِس نِش چھا پۄپھتٕر بیٚنہِ محفوظ؟ چھا؟ اسا یہِ تہِ ترٛٲیِو یہِ چیپٹر۔ از دِیِو نظرا، از چھِ مٲلۍ پٔتھرن تیُتھ اختلاف، ماجہِ پٔتھرن تیُتھ اختلاف۔ از چھِ بعضے موج پننِس نیٚچوِس تعویٖذ کران۔ انسانیتٕے چھنہٕ۔ غور کٔرِو۔ پیغام اسلام چھُس بہٕ تۄہہِ برونٛہہ کنہِ تھوڑا باونہِ آمُت۔ أسۍ دِمو نظر یۄس اسہِ ڈیوٹی، ریسپانسبلٹی تہٕ ذمہٕ دٲری ٲس، یُس اسہِ پیغام اپناوُن تہٕ عملاوُن اوس، یِم امِکۍ تقاضہٕ ٲسۍ، تِم چھا موجودٕ مسلمانس نِش پوٗرٕ؟ اگر أسۍ واہ واللہ چھِ کران، ہمیں یہ ہو رہا ہے، وہ ہو رہا ہے، کوئی قصور اپنا تو نہیں نکلا؟ اسہِ ما چھُ پانس قصوٗر؟ أسۍ ما گٔے تمہِ پیغامٕکۍ روغردان؟ سُہ پیغام ما گٔے أسۍ پننہِ زندگی اندر مٔشراوان؟ اسہِ ما کوٚر پنُن زندگی ہُنٛد کریکٹر تتھ پیغامس اگینسٹ پیش، یُس پیغام اسہِ انسانیتس تام، مسلمانن تام، مخلوقاتن تام، برادری تام، رشتہٕ دٲری تام، ہمسایگی تام، یُس پیغام اسہِ عملی طور اپناوُن تہٕ عملاوُن اوس، سُہ پیغام گیا أسۍ پننہِ زندگی اندر پریکٹیکلی دِوان ہٲیِتھ تہٕ بٲیِتھ، کِنہٕ أسۍ چھِ زبان سے اگر کیا توحید کا دعویٰ تو کیا حاصل؟ بت پندار کو بنایا ہے خدا تو نے تو کیا حاصل؟ أسۍ ما چھِ زبان پران کلمہ؟ سانہِ زندگی ما چھِ سٲرٕے دۄہل تہٕ روتل امہِ کلمہٕ کٮ۪ن تقاضن منٲفی گُزران؟ یِہوٚے کلمہٕ پوٚر تِمو، یِہٕنٛز پہچان ٲس، مےٚ کُن تھٲیزیو توجہ، یِہوٚے کلمہٕ پوٚر تِمو، یِہٕنٛز پہچان ٲس نفرت، بغض، حسد، کینہٕ، لڑٲے، جھگڑٕ، زندے درغور گژھُن، پننٮ۪ن کورٮ۪ن ہُنٛد لوٗٹھ مار، یِہٕنٛز پہچان ٲس۔ کوئی تھا گھوڑا بڑھانے پہ جھگڑا، کوئی تھا پانی پلانے پہ جھگڑا۔ مولانا حالی چھُنا ونان؟ دپان بہٕ ونہو تمہِ قومٕچ کیٛاہ ٲس پہچان، پہچان کیٛاہ ٲس؟ کوئی تھا گھوڑا بڑھانے پہ جھگڑا، کوئی تھا پانی پلانے پہ جھگڑا۔ یوں ہی روز چلتی تھی تلوار ان میں، یوں ہی روز ہوتی تھی تکرار ان میں۔ یوں ہی روز چلتی تھی تلوار ان میں، یوں ہی روز ہوتی تھی تکرار ان میں۔ مگر اتر کر حرا سے سوئے قوم آیا، اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ رہا ڈر نہ بیڑے کو موجِ بلا کا، رہا ڈر نہ بیڑے کو موجِ بلا کا، ادھر سے ادھر پھر گیا رخ ہوا کا۔ یِم أکِس اکھ سٕنٛدِ خوٗنٕکۍ پیاسہٕ ٲسۍ، یِم أکِس اکھ سٕنٛدِ لڑایہِ تہٕ جھگڑس منٛز پنُن سکوٗن تہٕ پنُن قرار ٲسۍ دِوان پیش کٔرِتھ۔ مگر رۄب چھُکھ فرماوان، یہِ مےٚ شام نمازِ اندر تہِ پوٚر، واذکروا نعمت اللہ علیکم اذ کنتم اعداء فألف بین قلوبکم فاصبحتم بنعمته اخوانا وكنتم على شفا حفرة من النار فأنقذكم منها كذلك يبين الله لكم آياته لعلكم تهتدون۔ ہتا از برادری ہاون والو، از ماے محبت ہاون والو، از أکِس اکھ سٕنٛدِ عزتُک پاس و لحاظ کرن والو، از أکِس اکھ اکار بکار ینہٕ والو، از أکِس اکھ سٕنٛدِس خوٗنس رٲچھ کرن والو، عزتس رٲچھ کرن والو۔ واذکروا نعمت اللہ علیکم اذ کنتم اعداء۔ یاد کٔرِو سُہ وقت ییٚلہِ تُہۍ پانہٕ ؤنۍ ٲسوٕ سٮ۪ٹھاہ دُشمن۔ دُشمن دٲری اگر وُچھِنۍ آسہِ، جہالت اگر پرٕنۍ آسہِ، تیٚلہِ چھُ پرُن یِمن ہُنٛد پری اسلامک پیریڈ۔ چھُنا پرُن؟ پرُن چھا؟ تتہِ چھِ انسانس نظرِ گژھان جہالت کیٛاہ ٲس۔ اوٗنٹ چیٚیہِ ہا کٲنٛسہِ ہُنٛد برونٛٹھ پہم تریش۔ یِہے لڑٲے ٲس روزان ہتھ بدٮ۪ن ؤرین۔ اتھ لڑایہِ پٮ۪ٹھ ٲسۍ گژھان لچھِ بٔدۍ تہٕ ساسہٕ بٔدۍ قتل۔ اللہ اکبر۔ مگر یِم بنے تِتھۍ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ وۄنۍ اگر تۄہہِ چھُ کامیاب گژھُن، تیٚلہِ چھُو ہُمنٕے ہیوٗ بنُن۔ کمن ہیوٗ؟ یِم نہ اسلام برونٛہہ کِتھۍ ٲسۍ تہِ ووٚن مےٚ، مگر وۄنۍ بنے یِم اسلام اننہٕ پتہٕ تِتھۍ۔ رۄبن کٔرۍ یِمے وۄنۍ آیڈیل تہٕ قدوہ مقرر چانہِ تہٕ میانہِ خٲطرٕ۔ دوٚپُن، نہ، یوٚتام نہٕ تیُتھُے ایمانُک رنگ ہایکھ، یوٚتام نہٕ تیُتھُے دیٖنُک رنگ ہایکھ۔ اللہ اکبر، عقل چھِ گژھان حیران۔ یوٚتام نہٕ تِژھٕے برادری ہایکھ، یوٚتام نہٕ تیُتھُے اخوت ہایکھ، یوٚتام نہٕ تیُتھُے ایثار ہایکھ، یوٚتام نہٕ تیُتھُے عبادتُک رنگ ہایکھ، یُس کمو ہوو؟ چانیو اسلافو، یِمن ونان چھِ صحابہ کبار رضوان اللہ تعالی علیہم اجمعین۔ رۄب دپان، توٚتام ہیٚککھ نہٕ ہدایت یافتہٕ بٔنِتھ، توٚتام ہیٚککھ نہٕ راہِ راستس پٮ۪ٹھ ٲسِتھ، توٚتام ہیٚککھ نہٕ صراط مستقیم لٔبِتھ کینٛہہ، یوٚتام نہٕ چٲنِس اعتقادس منٛز تہِ گژھِ سُے رنگ آسُن، چٲنِس عبادتس منٛز تہِ گژھِ سُے رنگ آسُن، چانٮ۪ن معاملاتن تہِ گژھِ سۄے شکل آسٕنۍ، چون اخلاق تہِ گژھِ تِتھے پٲٹھۍ مزین آسُن، یِتھ پٲٹھۍ اوس تِمن ہُنٛد۔ یِہٕنٛز جہالت اوٚتتھ تام ضرب المثل ٲس، مگر وۄنۍ بنے یِم خیارکم فی الجاہلیہ و خیارکم فی الاسلام اذا فقہوا۔ الفاظ تھٲیِو تُہۍ گوٚبرۍ میٲنۍ یاد۔ فرمان، یِم جاہلیتس منٛز ٲسۍ سٮ۪ٹھاہ برونٛہہ، یِمے آیہِ اسلام قبول کرنہٕ پتہٕ سٮ۪ٹھاہ برونٛٹھ، مگر ییٚلہِ یِمن دیٖن سمجھ آو، شاید چھِ أسۍ دیٖن سمجھنس منٛز وُنہِ کمزور۔ کمزور چھا؟ معاف کٔرۍزیو مےٚ، کمزور چھِ أسۍ۔ کیٛازِ؟ اَسہِ نَے 60 وُہرِس وُنہِ سورہ بقرہ پرنُک توفیق 60 ؤرین میول۔ تَلہٕ سا اَتھٕ تُلِن کانٛہہ 60 وُہُر تھوٚد، مےٚ چھُ زندگی منٛز تفسیٖرن پوٚرمُت سورہ بقرہ۔ تَلہٕ سا 40 وُہُر تُلِن تھوٚد اَتھٕ، دٔپِن مےٚ چھُ پوٚرمُت سورہ بقرہ، سورہ آل عمران تہٕ سورہ نساء تفسیٖرس اندر۔ تَلہٕ سا کانٛہہ سا تُلِن اَتھٕ تھوٚد، بہٕ چھُس گوٚمُت پننٮ۪ن 40 ؤرین اندر زانو یہِ تلمُذ تہ کٔرِتھ اعتقاد ہیٚچھن، معاملات ہیٚچھن، عبادات ہیٚچھن۔ تَلہٕ سا کانٛہہ سا تُلِن اَتھٕ تھوٚد، دٔپِن مےٚ چھُ زانو یہِ تلمُذ کوٚرمُت تہ، مےٚ چھُ پتہٕ دیٖنُک فہم حٲصِل۔ لڑایہِ بغٲر حظ۔ یہِ کوٚر تِمو دیٖنُک فہم حٲصِل۔ تتہِ ٲسۍ پتہٕ 7 وُہٕرۍ بچہِ نیران تِم۔ تتہِ ٲسۍ پتہٕ 13 وُہٕرۍ آسان مفسر قرآن۔ 13 وُہُر نوجوان یا بچہِ۔ بچہِ ونہوسا کِنہٕ نوجوان؟ نوجوانٕے ونہوس۔ آسان نوجوان ونہوس۔ 13 وُہُر نوجوان اوس کران اعلان، ترٛہو پارو منٛز ییٚمِس تہِ کُنہِ پارُک، 114 سوٗرو منٛز ییٚمِس تہِ کُنہِ سوٗرُک تفسیٖر چھُ ضروٗرت، تٔمِس چھُنہٕ اورٕ یورٕ گژھنٕچ ضروٗرت کینٛہہ، تٔمِس چھُ یُن عبداللہ ابن عباسس نِش رضی اللہ۔ کٔمِس نِش چھُ یُن؟ عبداللہ ابن عباس۔ مےٚ کُن تھٲیزیو گوٚبرۍ میٲنۍ توجہ۔ مےٚ کُن تھٲیزیو گوٚبرۍ میٲنۍ توجہ۔ یا چھُ 36 وُہُر، یا چھُ 38 وُہُر گُزریومُت معاذ ابن جبل رضی اللہ تعالیٰ۔ 18 وُہٕرۍ چھُن اوٚنمُت ایمان۔ کٔژِ وُہٕرۍ؟ 36 وُہُر گُزریو یا 38 وُہُر؟ اگر 36 وُہُر گُزریو، تیٚلہِ کٔژ عمر آیس اسلٲمی عمر؟ 18 ؤری۔ اگر 38 وُہُر گُزریو، تیٚلہِ کٔژ آیس؟ 20 ؤری۔ گوٚبرۍ میٲنۍ تھاوان یاد، صرف لٔبِن 18 ؤری یا لٔبِن 20 ؤری۔ اللہ اکبر۔ تہٕ یورٕ چھِ نبوتٕچ زبان کران أمِس متعلق اعلان، اعلم امتی بالحلال والحرام۔ اگر کٲنٛسہِ حلال و حرامُک علم چھُ یتھ اُمتس منٛز ساروی کھۄتہٕ زیادٕ، سُہ چھُ أمۍ سٕے، ییٚمۍ صرف چھِ لٔبمٕتۍ اسلامس منٛز کٔژ ؤری؟ 18 ؤری۔ اگر کٲنٛسہِ حلال و حرامُک علم چھُ یتھ اُمتس منٛز ساروی کھۄتہٕ زیادٕ، سُہ چھُ أمۍ سٕے صاحبس۔ کٔمِس؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ تہٕ پگاہ ییٚلہِ قیامت گژھِ بابا، پگاہ ییٚلہِ مستدرک علی الصحیحین کہِ حوالہٕ، میٲنۍ گوٚبرۍ تھاوان یاد، امام حاکمن اوٚنمُت، پگاہ ییٚلہِ قیامت گژھِ بابا، تہٕ سٲری آسن قیامتس منٛز الگ الگ، جمٲژ آسن تتہِ الگ الگ۔ وامتازوا الیوم ایھا المجرمون، الگ الگ جمٲژ آسن۔ عٲلمن ہٕنٛز تہِ آسہِ جماعت، عٲلم تہِ آسن الگ جماعت اندر۔ پروردگار، اسہِ تہِ کٔرۍزِ طلبہن، طالب علمن اندر تہٕ یِمن عٲلمن ہٕنٛدِس صفس اندر شامل۔ آمین۔ عٲلمن تہِ آسہِ الگ اکھ جماعت اکھ۔ مگر ان معاذ ابن جبل رضی اللہ تعالیٰ عنہ، یُس یہِ 18 ؤری گوٚو صرف اسلٲمی عمر لبان۔ تۄہہِ چھو پتہ، امام العلماء بربوۃ وفی روایۃ برطوۃ۔ زٕ لفظ چھِ۔ یِمن علماہن آسہِ قیادت کران، یِم اولین و آخرین پٮ۪ٹھ عٲلم چھِ، یعنی آدم علیہ السلامس پٮ۪ٹھ برابر قیامتس تام۔ یِمن عٲلمن آسہِ پنٕنۍ اکھ جماعت اکھ، مگر عٲلمن آسہِ قیادت کران قیامتٕکۍ دۄہ۔ سُہ آسہِ یِہوٚے 18 وُہُر جوان۔ کُس آسہِ؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ حدیثٕکۍ الفاظ چھِ بربوۃ او برطوۃ۔ ییٚلہِ شرح ژٕ پرکھ امیُک، أمِس آسہِ تیٖژ برونٛٹھ پنٕنۍ یہِ چال، تا حد نگاہ، یوٗتاہ آسہِ یہِ برونٛٹھ برونٛٹھ پکان علماء کرامن، تیوٗتاہ دی أمِس پورٹفولیو ذاتِ پاکہِ حضرت اللہ۔ أزکِس 18 ؤرِس کُن ترٛاو ژٕ نظرہ۔ شاید چھُ کٔشیٖرِ منٛز 18 وُہُر وُنہِ لیزٕے کھٮ۪وان، یا چھُ کُرکُرے کھٮ۪وان، یا لیز کھٮ۪وان، یا کُرکُرے کھٮ۪وان۔ زیادٕ کھۄتہٕ زیادٕ اگر وۄنۍ رۄپَے تہِ آسٮ۪س، تیٚلہِ کھیٚیہِ شامن سِکتُج۔ سِکتُجا وِکتُجا گژھِ آسٕنۍ، بیٚیہِ گژھِ بوٗٹھ آسُن عٲلی شان، سوٗٹھ تہِ آسُن عٲلی شان، ٹوٗپۍ تہِ آسٕنۍ عٲلی شان۔ پتہٕ أمِس پتہ چھا اعتقاد کیٛاہ گوٚو، عبادات کیٛاہ گٔے، معاملات کیٛاہ گٔے، اخلاق کیٛاہ گٔے، دیٖن کیٛاہ گٔے، برادری کیٛاہ گٔے، محبت کیٛاہ گوٚو، اخوت کیٛاہ گوٚو، یہِ کر ترِ فکرِ مُسلمانس؟ یہِ چھُنہٕ باٹنی زوالجی منٛز یہِ سبق کینٛہہ، یہِ سبق ترِ فکرِ ییٚلہِ میون گوٚبُر سورہ انفال پرِ۔ کیٛاہ پرِ؟ سورہ انفال۔ سورہ انفالس اندر چھُ رب فرماوان جناب محمد رسول اللہ، وألف بين قلوبهم لو أنفقت ما في الأرض جميعا ما ألفت بين قلوبهم۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُتھ ژےٚ یہِ محبت تہٕ رٕژر وُچھُتھ یِمن اندر، یہِ رٕژر نہ حض چھُے چانہِ ذٔریعہٕ یِمن کینٛہہ، یہِ رٕژر چھُ یِمن عطا کرن وول ذاتِ پاکِ حضرت اللہ۔ سبب بنووُن محمد رسول اللہ صلی اللہ علیہ وسلم، سبب بنووُن پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم آیہِ تہٕ یِم گٔے زانویہِ تلمذ تہ کران در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ پتہٕ گوٚو یِمن تیوٗت شوق بڑان۔ فاروق اعظمن ووٚن پننِس سٲتھیَس، دوٚپنس، بٲج وۄٹھ کرو، الہٕ سوٚد کرو، الہٕ سوٚد۔ الہٕ سوٚدُے چھِنہ کٲشِر پٲٹھۍ وَنان؟ دوٚپنس، اَکہِ دۄہ آسکھ ژٕ گژھان کامہِ، تَمہِ دۄہ آسہٕ بہٕ گژھان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس منٛز، مگر شرط روزِ، ییٚلہِ شامن بہٕ واپس آسہٕ یِوان، ژٕ آسکھ مےٚ نِش بیٚہوان، بہٕ آسَے وَنان تہِ سورُے یہِ اَمہِ دۄہ درٛامُت آسہِ از زبانِ درفشانِ حضرت محمد رسول اللہ۔ بیٚیہِ دۄہ آسَے بہٕ گژھان کماونہِ، کیٛازِ؟ اَسہِ چھَنہ عیالٕچ تہِ ذِمہٕ دٲری۔ بیٚیہِ دۄہ آسہٕ بہٕ گژھان زٔمیٖندٲری کرنہِ، دُکاندٲری کرنہِ، مٔزوٗرۍ کرنہِ، مگر شرط روزِ، ییٚلہِ بہٕ شامن آسَے یِوان، پتہٕ ٲسۍزِ ژٕ مےٚ تہِ سورُے ونان، یہِ اَمہِ دۄہ بیان کرِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ أمۍ پیغامن اوٚن یِہنٛزِ زندگی بدلاو۔ یِہنٛز جہالت گٔے تبدیل کتھ منٛز وۄنۍ؟ محبتس تہٕ اخوتس اندر۔ کیُتھ محبت تہٕ اخوت؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ شخص چھُ بسان مکہ المکرمہ، مگر اسلام خٲطرٕ پیوس واتُن مدینہ۔ یہِ چھُنہٕ أزیُک سفر یتھ 3.5 گھنٹہٕ، 4 گھنٹہٕ یا 5 گھنٹہٕ لگن۔ یہِ چھُ سُہ سفر ییٚلہِ کم از کم ٲسۍ لگان 14 دۄہ مکہ المکرمہ پٮ۪ٹھ کوٚت؟ مدینہ۔ تہٕ ووت یہِ مدینہ منورہ۔ رسول اکرم صلی اللہ علیہ وسلمو دوٚپ مدینہ منورہ کٮ۪ن لُکن، یِم چھِو پٔژھۍ، پژھٮ۪ن ہٕنٛدِ خٲطرٕ کھوٗلِو دروازٕ، نہ صرف مکانُک دروازٕ، دِلُک دروازٕ تہِ کھوٗلزیو۔ یِم چھِو رچھِنۍ، یِم چھِو پالٕنۍ، یِم چھِو پننٮ۪ن گرن منٛز کھیاوٕنۍ تہٕ توٚتتھ تام یوٚتتھ تام یِمن پنُن کینٛژھا چارٕ کرِ ذاتِ پاکہِ حضرت اللہ۔ یِم چھِو مکان وکان ترٲومٕتۍ، یِمو چھِو باغات تہِ ترٲومٕتۍ، یِمو چھِو مکان تہِ ترٲومٕتۍ، یِمو چھُو دھن دولت ترٛوومُت۔ وۄنۍ چھُو تۄہے یِم رچھِنۍ۔ مدیٖنہٕ کیو دوٚپ نہٕ، اَسہِ کیٛاہ؟ اَسہِ واتہِ نہ رشتہٕ دار، نہ یار، نہ دوس۔ تِمو ترٲوۍ دِلٕکۍ دروازٕ تہِ یَلہٕ، تِمو ترٲوۍ مکانن ہٕنٛدۍ دروازٕ تہِ یَلہٕ۔ تہٕ اکھ صاحبہ اوٚن مقدرس أکِس انصٲری مسلمانس، أمِس اوس ناو سعد بن ربیع۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ أمِس آو مقدرس منٛز عبدالرحمن بن عوف۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ أمۍ ووٚن عبدالرحمن بن عوفس رضی اللہ، دوٚپنس، غمہ ما بٔرزِ نہٕ کینٛہہ، فکر مند گٔژھزِ نہٕ کینٛہہ، بہٕ آسہٕ سورُے قربان کٔرِتھ اسلام خٲطرٕ، غم بٔرزِ نہٕ کینٛہہ۔ مےٚ چھِ اللہ تعالیٰ ہن یٲری کٔرمٕژ، بہٕ چھُس مالدار تہِ، بیٚیہِ چھُس بہٕ نکاح وول تہِ۔ غور کٔرِن میٲنۍ سِرہامِکۍ دٔچھِنۍ پٲرۍ مسلمان۔ دوٚپنس، اقاسمک مالی نصفین و ازوجک۔ دوٚپنس، مالس تہِ کرے بہٕ زٕ حصہٕ۔ یہِ ژےٚ مےٚ پراپرٹی چھے، پراپرٹی انے برونٛٹھ کُن، اتھ کرے بہٕ زٕ حصہٕ۔ نٮ۪صبُک گوکھ مٲلِک ژٕ تہٕ نٮ۪صب گوٚو مےٚ۔ یۄس مےٚ پراپرٹی چھے، اتھ کرے بہٕ زٕ حصہٕ۔ پراپرٹی ہُنٛد ترے آو فکرِ، مگر دوٚپنس، مےٚ چھے زٕ خاندار۔ دۄشوٕنی دپہٕ بہٕ أمِس، یِمن ہٲیِو پنُن روے، عبدالرحمن ابن عوفس۔ دۄشوے تُلن پردٕ تھوٚد، تِم آسہٕ بے پردٕ، تِم آسہٕ با پردٕ، یِمس ہٲیِو سا پنُن روے۔ اگرچہ وُنہِ پردُک حکم اوس نہٕ نٲزِل گوٚمُت کینٛہہ، تمہِ پتہٕ تہِ آسہٕ نہٕ تِم ییٖژاہ بے پردٕ کینٛہہ، ییٖژاہ سانہِ مستورات۔ ییٚتہِ گژھِ دِل صاف آسُن۔ دِل صاف، پتہٕ ٲسۍتن سُہ بنگٲلۍ، سُہ چھُ کِچنس منٛز۔ بِہٲرِس سۭتۍ چھُ وۄنۍ زیادَے پہم رِشتہٕ۔ تٔمِس چھَنہٕ وۄنۍ فرقہ ورقہ۔ سُہ گژھِ آسُن سٲنِس کِچنس منٛزٕے دۄہس۔ دوٚپنس، بہٕ ہاوے دۄشوے۔ دۄشوٕنی ترٛایکھ نظرا، یۄس اکھ پسند یی تہٕ تٔمِس کُن کرکھ اشارت، طلاق دِنۍ گٔے میٲنۍ کٲم، عدت گزرنہٕ پتہٕ انِہن پننِس نکاحس اندر۔ یِم نہ حض أکِس کُن وٕچھان ٲسۍ، ییٚلہِ یِمو پیغام کوٚر قبوٗل، یِمن کیٛاہ اوس پانہٕ ؤنۍ پتہٕ محبت۔ أسۍ تہِ چھِ دعویدار، مگر أسۍ نے چھِ 750 ؤری گُزرنہٕ پتہٕ تہِ أکِس اکھ سلام کرنہٕ خٲطرٕ تیار۔ تیار چھا؟ أکِس اکھ چھا أسۍ کُنہِ معاملس منٛز مدد کرنہٕ خٲطرٕ تیار؟ أسۍ ہے کٔشیٖرِ منٛز چھِ مُسلمانٕے یوت، کٔژ تام زٔنۍ چھِ ییٚتہِ یِمو نہٕ اسلام چھُ قبوٗل کوٚرمُت۔ آز یۄس کٔشیٖرِ منٛز ژوٗر چھِ گژھان، کٔشیٖرِ منٛز یِم سحر چھِ کرنہٕ یِوان، جادوٗ چھُ کرنہٕ یِوان، کٔشیٖرِ منٛز یُس پانہٕ ؤنۍ نفرت تہٕ بغض چھُ نظرِ گژھان، یُتھ نَے چھُ شاید غٲر مُسلمن تہِ پانہٕ ؤنۍ نظرِ گژھان۔ چھا؟ یہِ پانہٕ ؤنۍ نفرت تہٕ بغض تہٕ حسد آز کٔشیٖرِ منٛز چھُ نظرِ گژھان۔ اللہ تعالیٰ چھُ بہتر زانان یِنہٕ وٲلِس زمانس اندر کُس رنگ ہایہِ سانہِ ہمسایگی ہُنٛد، سانہِ برادری ہُنٛد۔ اللہ تعالیٰ چھُ بہتر۔ بابا صٲبس نِش آسن زیادٕ کیس یِوان، أمِس چھُ رُقیہ کرنُک تہِ شرف، یہِ آسہِ میانہِ کھۄتہٕ زیادٕ زانان، بہٕ چھُس انکار کران، توتہِ چھِ مےٚ نِش یِوان اکھ، زٕ، ژور، پانٛژھ، شےٚ وغیرہ۔ ییٚلہِ بہٕ نظرہ چھُس دِوان، آز چھُنہٕ کٕہٕنۍ کٲنٛسہِ نِش محفوٗظ۔ زٕ بچی آسہٕ یکجا پران۔ کٔژ بچی؟ اکھ ٲس زیادَے پہم محنت کران، سۄ ٲس ٹاپر، بیٚیِس مٲلۍ سٕنٛز ٲس کمزورٕے پہم۔ أمِس گوٚو نہٕ برداشت۔ أمۍ دوٚپ کورِ، یہِ اَنُن وٮ۪س گرٕ، چایہِ منٛز دیُتنس سحر۔ تٔمِس گٔے میموری ختم۔ تٔمِس گوٚو حفظٕے ختم۔ تٔمِس اوس نہٕ سبقٕے یاد روزان۔ وہ کچھ لکھ نہیں پاتی تھی، وہ کچھ بول نہیں پاتی تھی۔ جب ایکسپرٹ کے پاس اس کو لیا گیا، اس کے بعد جب سحر نکلا، جادو نکلا، اور جادو اس کے دماغ پہ کیا گیا۔ کرنے والا کون ہے؟ مسلمان۔ بہت بار اس نے سنا ہوگا، اجتنبوا السبع الموبقات، ستو بڑیو گناہو نش۔ شرک پتہٕ چھُ دوٚیمٕے ترتیب لحاظ بیان کرنہٕ آمُت، الاشراک باللہ والسحر۔ ستھ بٔڑۍ گۄناہ۔ گۄڈٕنیتھ چھُ شرک باللہ، دوٚیِم کیٛاہ چھُ؟ سحر کرُن۔ یُس مسلمان مسلمانس سحر کرِ، سُہ پٔرتن پانٛژھ وقت بجایہِ ستھ وقت، قبول کرِ سا پروردگار؟ قبول کرِ سا پروردگار؟ تتہِ کُس آو مسلمان وننہٕ؟ کُس؟ اے متا کٔر تُہنٛدِ اُمتن پی شافعی مالکی حنبلیس منٛز تقسیٖم۔ المسلم من سلم المسلمون من لسانہ۔ مسلمان گوٚو سُہ یُس بیٚیِس مسلمانس زیٚوِ سۭتۍ تہٕ اَتھٕ سۭتۍ کیٛاہ بخشہِ؟ سلامتی۔ پتہٕ مہ ژٔٹتن سُہ جمعیت اہل حدیث جموں کشمیرٕچ ممبرشپ۔ فرض چھےٚ سا؟ مےٚ کُن تھٲیِو حض توجہ، فرض چھےٚ سا؟ پتہٕ مہ ٲسۍتن سُہ کُنہِ تنظیٖمس سۭتۍ وابستہٕ، مگر پننہِ زیٚوِ سۭتۍ، اَتھٕ سۭتۍ چھُ بیٚیِس مسلمانس سلامتی بخشان۔ تٔمِس بنیا جمعیت اہل حدیثُک فرد نہ آسُن، بنیا تٔمِس جنتس واتنس رُکاوٹ؟ رُکاوٹ بنہِ سا؟ سُہ زن آسہِ نہٕ کُنہِ اسلٲمی تنظیٖمُک فرد، رُکاوٹ بنہِ سا؟ وۄنۍ زن آسہِ أمۍ پرٛٮ۪تھ ؤری جمعیت اہل حدیثٕچ ممبرشپ ژٔٹمٕژ، یپٲرۍ آسٮ۪س نہٕ من سلم المسلمون من لسانہ و یدہ ممبرشپ بنے أمِس جنتٕچ ضامن، بنہِ سا؟ حنفی آسُن تہٕ شافعی آسُن بنے أمِس جنتٕچ ضامن، بنہِ سا؟ ژیر ما گوٚو؟ مختصر کرٕ بہٕ۔ فرمونس، پراپرٹی تہِ زٲیِس، دۄن خاندارنٮ۪ن تہِ، أکِس طلاق، عدت گُزرنہٕ پتہٕ انہِ ہن پننِس۔ کٲشُر اگر آسہِ، اللہ تعالیٰ چھُ بہتر زانان۔ سُہ ترٛاوِ ہے نہٕ یہِ اپرچُنِٹی۔ کٲشُر گوٚو نہٕ ترٛاوَن وول۔ کٲشِر لیکھنو اَپُز، سہلاب کھوٚت، تٔمِس اوس نہٕ کھوٚتمُتُے۔ تٔمۍ لیکھنو اَپُز، تٔمِس کوٹھس تہِ کھوٚت سہلاب۔ پتہٕ آو تٔمِس سُہ سہلاب 2019 منٛز، اللہ تعالیٰ چھُ بہتر زانان۔ أسۍ کیٛاہ چھِنہٕ کران، اللہ تعالیٰ چھُ بہتر زانان۔ فرمونس، بارک اللہ لک فی اہلک و مالک۔ بہٕ چھُس نہٕ چٲنِس عیالس تہٕ چٲنِس مالس آمُت ڈسٹرب کرنہِ۔ بارک اللہ لک فی اہلک و مالک۔ برکت کرنے مالس تہِ پروردگار، برکت کرنے عیالس تہِ پروردگار۔ البتہ چھے میٲنۍ اکھ گُزٲرِش، دلونی علی السوق، مےٚ ہایکھ منڈی کتہِ چھِ لگان، بازر کتہِ چھُ لگان۔ مےٚ چھے رہبری کرٕنۍ مدیٖنس منٛز کتہِ چھِ کیٛاہ لگان؟ منڈی، بازر کتہِ چھُ لگان؟ بازرٕچ ہایکھ مےٚ وتھ، بہٕ کرٕ پانے محنت۔ کلس پٮ۪ٹھ تُلُن ژامن تہٕ گٮ۪و۔ کیٛاہ تُلُن؟ کٔمۍ تُلُن؟ عبدالرحمن ابن، یِم گوٚبرۍ میٲنۍ تہِ تھٲیتن یاد۔ یِمو نا بی ایڈ چھُ کوٚرمُت، ایم ٹیک چھُ کوٚرمُت، بی بی اے چھُ کوٚرمُت، وُنہِ اوسوٕ تۄہہِ اِشارٕ کران میون عزیٖز، دپان بہٕ چھُس ڈپریشنُک شکار۔ مےٚ کیٛازِ میج نہٕ نوکری؟ بہٕ کیٛازِ بنیوس نہٕ ہائی کلاس آفیسر؟ بہٕ کیٛازِ چھُس نہٕ کُرسی پٮ۪ٹھ بِہِتھ؟ دۄن مُتعلق چھُ میلان سیرتس منٛز۔ یا چھُ ابابکر صدیق رضی اللہ تعالیٰ عنہ سعادت حٲصِل، أمِس پتہٕ پٔر نماز محمد رسول اللہ۔ یا چھُ عبدالرحمن ابن، اکھ رکعت چھکھ پٔرمٕژ عبدالرحمن ابن عوفس پتہٕ تہِ جناب محمد رسول اللہ، ییٚمِس پتہٕ نماز پٔر رسول اکرم صلی اللہ علیہ وسلم۔ یہِ کوٗتاہ سعادت چھُ۔ اللہ اکبر، اللہ اکبر۔ مگر ییٚلہِ کارُک وقت ووت، کمایہِ ہُنٛد وقت ووت، پننِس کلس پٮ۪ٹھ ژامن تہٕ گٮ۪و کٕننس کٔرٕن نہٕ شرم محسوٗس۔ اسہِ کوٚر سورُے غٲرن حوالہٕ۔ پانہٕ چھِنہٕ أسۍ وۄنۍ نٔے کرنہٕ خٲطرٕ تیار۔ زمیٖندٲری تہِ ہتکھ، باغبٲنی تہِ ہتکھ، مٔزوٗرۍ تہِ ہتکھ، باقٕے کارٕبار تہِ ہتکھ۔ اسہِ گوٚژھ وۄنۍ چھپر پھاڑکے آسُن۔ مےٚ چھُ بی بی اے کوٚرمُت، مےٚ چھُ ایم بی اے کوٚرمُت، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ شاید وۄنۍ پننیو اتھو مٔزوٗرۍ کٔرِتھ۔ مگر رسول اکرم صلی اللہ علیہ وسلمو فرمو، ساروٕے کھۄتہٕ گوٚو سُہ بہتریٖن کمایہِ منٛز یُس پننہِ اتھٕ کماون وول۔ کمایہِ منٛز گٔے ساروٕے کھۄتہٕ بہتریٖن کمٲے سۄ، یۄس پننہِ اتھٕ کماونہٕ۔ تِمن اتھن اوس بوسہٕ کرُن محمد رسول اللہ۔ یِمن اتھن محنت کرنہٕ پتہٕ ٲسۍ آسان ہٹھ۔ صحابی چھُ وتہِ پٮ۪ٹھ تہٕ سمکھیو محمد رسول اللہ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ مکمل سلام کر چھِ ییٚلہِ مصافحہ کرو۔ کیٛاہ کرو؟ مصافحہ۔ یہِ گٔے مکمل سلام۔ تتہِ چھُ ہٲیِتھ، ما من مسلمین یلتقیان فیتصافحان۔ تتہِ چھُ ہٲیِتھ زٕ مسلمان ییٚلہِ رلن سلامہِ پتہٕ کرن پانہٕ ؤنۍ کیٛاہ؟ تِمنٕے چھُ غفر لہما قبل ان یفترقا۔ وُنہِ چھِ آسان تِم الگ گژھنَے تہٕ اَمہِ پتہٕ چھُ تِمن اللہ تعالیٰ تمام صغیرہ گۄناہن اَکہِ سلامہِ سۭتۍ مغفرت۔ ییٚلہِ مصافحہ کرو۔ رِوایتن منٛز چھُ آمُت، رسول اللہ صلی اللہ علیہ وسلم اوس نہٕ توٚتام دستِ مُبارک نِوان واپس کینٛہہ، یوٚتام نہٕ ہُہ نِیہِ ہے، یُس نہٕ اپوزِٹ سایڈُک آسہِ ہے۔ أمۍ صحابین نیوٗ جلد پنُن اَتھٕ واپس۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر محسوٗس، أمۍ کیٛازِ نیوٗ پنُن اَتھٕ واپس؟ پرٛژھٮ۪س، کیٛاہ دٔلیٖل؟ دوٚپُن، یِم چھِنہٕ حض سخ یا رسول اللہ، یِم چھِنہٕ حض ہارڈ یِم اَتھٕ، یِمن چھِنہٕ حض ہٹھ کھٔتمٕتۍ یا رسول اللہ۔ تُہُنٛد دستِ مُبارک چھُ ریشمہِ کھۄتہٕ نرم۔ اللہ اکبر۔ کٔمۍ سُنٛد دستِ مُبارک؟ محمد رسول۔ میانہِ ییٚمہِ مزوٗر اَتھٕ سۭتۍ ما واتہِ تکلیٖف۔ محمد رسول اللہ سٕنٛدِس دستِ مُبارکس بوسہٕ کوٚرُس۔ اتھ اتھس جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرموس، یِمن اتھن چھُ پسند کران ذاتِ پاکِ حضرت اللہ، یِمن اتھن چھُ پسند کران محمد رسول اللہ۔ أسۍ کتھٮ۪ن چھِ وَنان؟ میانیو عزیزو، کلس پٮ۪ٹھ ژامن، کلس پٮ۪ٹھ گٮ۪و۔ امہِ پتہٕ منڈی منٛز کرٛٮ۪کھ دِوان، ژامن ما، گٮ۪و ما۔ اللہ اکبر۔ اما کینٛہہ وقت گوٚو تہٕ پلون کُن ترٛٲو نظر محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبدالرحمن ابن عوفس، اتہِ چھُ زردیار، اتہِ چھُ نیر پلون منٛز۔ فرموس، کیٛاہ سا ہے؟ پلوا ولوا نٔے، کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ کوٚر نہٕ حض خانٛدر یا رسول اللہ۔ تۄہہِ چھا کتھ فکرِ تران؟ تتہِ کوٗتاہ سادگی ٲس۔ رسول اللہ صلی اللہ علیہ وسلمس تہِ نہٕ پَے خانٛدر چھُ کوٚرمُت کٔمۍ؟ عبدالرحمن ابن، اللہ اکبر، مےٚ چھِ راتس مایکہِ پٮ۪ٹھ گٮ۪ون وٲلۍ، تِمن دِتِم 40,000۔ مسجد کوٗتاہ دِتُم؟ 500۔ گٮ۪ون والٮ۪ن 40,000۔ یۄس قوم گٮ۪وَن والٮ۪ن دی 40,000، مسجد دی خاندرس پٮ۪ٹھ 500، سُہ گژھِ کامیاب؟ لڑاے بغٲر حض گژھِ؟ امام صٲبس ساسا؟ پتہٕ چھُس شاید ؤریس محتاجی روزُن أمِس، جُکتھٕے روزُن۔ 1000 رۄپیہِ دیُتُم کٔمِس؟ امام صٲبس۔ 1000 رۄپیہِ دیُتُم مسجد شریفس۔ گٮ۪وَن وٲلِس؟ یتھ قومس منٛز یہِ رنگ آسہِ، تتہِ بنہِ نا گٮ۪وَن وٲلۍ زیادٕ کِنہٕ امام؟ راتس چھُ گٮ۪وُن أکِس راتس 40,000 چھِ چندٕ۔ 40,000۔ اوے چھِ ییٚمہِ قومٕچ کورِ تہِ وۄنۍ گٮ۪وَنٕے زیادٕ، ییٚمہِ قومٕکۍ لڑکہٕ تہِ چھِ وۄنۍ گٮ۪وَن وٲلی بنان۔ امام چھِنہٕ زیادٕ بنان، کیازِ یتھ قومس منٛز چھِنہٕ امامن قدر و منزلت۔ یتھ قومس منٛز چھِ 40,000 راتس گٮ۪وَن وٲلِس امامس کوٗتاہ؟ رٮ۪تس 10,000۔ پتہٕ چھِ میٖٹِنٛگ یِوان کرنہٕ، زیادٕ ما چھُ، 1000 ما کرہوس ڈِڈکشن؟ 10,000 ما چھُ زیادٕ، 1000 ما کرہوس کم؟ معاف کٔرۍزیو مےٚ۔ یُتھ نہٕ دٔپِو، أمۍ ووٚن ظٲہرن، بہٕ چھُس اِن جنرل کتھ کران۔ امام گوٚژھ آسُن مطمئن پننِس اتھ امامتس پٮ۪ٹھ، تیٚلہِ ہیٚکہِ ہا سُہ پننِس نیٚچوِس دُبارٕ ؤنِتھ، "ناو گوٚبرا، ییٚتہِ چھِ عزت، وقار، مقام، ڈیوٗ ریسپیکٹ، أسۍ کرو نہٕ اتھ معاملس اندر امہِ بغٲر بیٚیہِ کانٛہہ کار کرنُک کردار پیش کینٛہہ، بیٚیہِ کانٛہہ چیٖز سونٛچنُک کردار پیش کینٛہہ۔" مگر شاید چھُ کانٛہہ امام بناوان پننِس نیٚچوِس۔ شاید چھُ کانٛہہ مبلغ بناوان پننِس نیٚچوِس مبلغ، کیازِ تٔمِس 40 ؤرین ہُنٛد تجربہٕ چھُ حٲصِل کوٚرمُت۔ سُہ چھُ دپان، "نا گوٚبرا، چھِ تہٕ مے پاپڑ بیٖلمٕتۍ، مگر ژٕ گٔژھۍ زِ نہٕ اتھ مُصیبتس منٛز، مُصیبت یُس تٔمِس آمُت چھُ، ژٕ گژھکھ نہٕ اتھ گرفتار گژھُن، ژٕ گژھکھ نہٕ اتھ مُصیبتس منٛز گرفتار گژھُن۔ مےٚ چھُ منٛزٕ 8 رٮ۪تۍ تہِ میلان، منٛزٕ 6 رٮ۪تۍ تہِ میلان، تتھ پٮ۪ٹھ تہِ چھُ گۄڈٕنیتھ انتظامیہس پٮ۪وان ستھ ٲٹھ میٖٹِنٛگ کرنہِ، دپان، "ہے، امام صٲبس چھُ 6 رٮ۪تن ہُنٛد بقایات۔ امام صٲبس کٔژن چھُ؟" درسگاہ چھُ بنٛد گژھان اوے موٗجوٗب، کیازِ درسگاہ کِس ٹیٖچرس چھُنہٕ 6 رٮ۪تن تنخواہ دیُتمُت اَسہِ کینٛہہ، سُہ گوٚو سونٛچنہٕ خٲطرٕ تیار۔ تٔمۍ دوٚپ، "وۄنۍ چھُ میانہِ خٲطرٕ بہتر، وۄنۍ ترٛاوٕ بہٕ دُکانٕے۔" کیٛاہ ترٛاوٕ بہٕ؟ واریاہن چھُو پتہٕ تُہۍ گِلہٕ کران، "ژٕ اوسُکھ عربی زانن وول، ژےٚ کیازِ؟" سُہ ما وَنہِ وۄنۍ سورُے راز؟ وَنیا؟ سورُے راز ہیٚکیا ؤنِتھ؟ میانیو عزیزو، زردیر وٕچھُکھ پلون، کیٛاہ سا دٔلیٖل؟ دوٚپُن، "مےٚ کوٚر نہ حض خانٛدر یورٕ صُبحس۔" فرمووُس، "اَسہِ نہٕ چھِ پتہ کینٛہہ۔" اولم ولو بشاة۔ ولیمہ تہِ کوٚرُتھ نا؟ ولیمہس پٮ۪ٹھٕے پرٛژھے، خطبہ نکاح تہِ چھُ پانے پوٚرمُت۔ ولیمہ تہِ کوٚرُتھ نہٕ کینٛہہ، وۄنۍ کر ولیمہ۔ وۄنۍ اگر نہٕ بوٚڑ چاروٲے چھُ مارنُک طاقت تہٕ مگر ژھاوجا واوجا مار، یہِ کُس چھُس ونان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ ون تہٕ کیٛاہ دیُتُتھ گرٕ واجنہِ مہرس منٛز؟ دوٚپُن، گرٕ واجنہِ دیُتُم مہرس منٛز کھٔزٕر آنچہِ برابر سۄن۔ کھٔزٕر آنچہِ برابر۔ تیوٗتاہ دیُتُم مہرس اندر، تیٖژاہ کٔرٕم ژامن کٕننہٕ پتہٕ تہٕ گٮ۪و کٕننہٕ پتہٕ برکت ذاتِ پاکہِ حضرتِ اللہ۔ تیٖژاہ کٔرٕم برکت۔ میانیو عزیزو، اگر أسۍ اتھ پیغامس لول برو، از تہِ چھُ وعدٕ، از تہِ بنہِ پٔزۍ پٲٹھۍ دُنیا سُے نموٗنہٕ پیش کرن وول، یُس نموٗنہٕ سانیو اسلافو پیش کوٚر۔ نیران نیران ووٚن بہٕ اکوے، تٔمِس ٲسۍ نہٕ 750 ؤری گٔمٕتۍ کینٛہہ۔ تٔمۍ اوٚن فتح مکہ دۄہ ایمان، فتح مکہس پٮ۪ٹھ۔ تہٕ فاروق اعظم سُنٛد اوس دور، رضی اللہ تعالیٰ۔ أتھۍ منٛز آو جنگِ یرموک لڑنہٕ۔ فاروق اعظم سُنٛد اوس دور، رضی اللہ۔ جنگِ یرموک آو لڑنہٕ۔ 8 ہجری اندر اوٚنُن ایمان۔ یہِ ٲس غالباً 15 ہجری شاید، ییٚمہِ ساتہٕ یہِ لڑنہٕ آو۔ غالباً ٲس 15 ہجری۔ 7 ؤرین وٕچھِو پیغام کیٛاہ اوسُن حٲصِل کوٚرمُت۔ 7 ؤرین۔ اَسہِ گٔے 750 ؤری کٔشیٖرِ اسلٲمی تاریٖخس، مگر وُنہِ چھُنہٕ اَسہِ اسلٲمی پیغام عملاونُک تہٕ ہیٚچھنُک شاید مادٕ بیدار کینٛہہ۔ أمۍ چھُ صرف 7 ؤرین یہِ کردار کوٚرمُت حٲصِل۔ جنگِ یرموک چھُ لڑان تہٕ یہِ تہِ گوٚو زخمی۔ أمِس چھُ پِتُر بوے تہِ۔ بیٚیہِ چھِس بیٚیہِ سۭتۍ، أکِس چھُ ناو حارث، بیٚیِس چھُ ناو ہشام رضی اللہ۔ أمِس درٛاو پِتُر بوے وٕچھنہِ، یہِ کوٚت گوٚو؟ یہِ اوس ابو جہل سُنٛد نیٚچوٗ عکرمہ۔ ابو جہل سُنٛد نیٚچوٗ کُس اوس؟ عکرمہ۔ أمِس چھُ پِتُر بوے تہٕ یہِ درٛاو أمِس وٕچھنہِ، یہِ کوٚت گوٚو؟ یہِ چھُ دِوان ژھانٛڈ، أکِس جایہِ وٕچھ أمۍ زخمی حالتس منٛز یہِ چوٗر گوٚمُت عکرمہ۔ أمِس چھِ پِترِس بٲیِس ترٛیشہِ بوتلہ سۭتۍ، ترٛیشہِ مشکس سۭتۍ۔ أمۍ دوٚپُس، "ہتہٕ چےٚ ترٛیش۔" کٔمِس ووٚنُن؟ عکرمہس۔ عکرمہس لرِ چھُ حارث رضی اللہ۔ أمۍ دِژ کرٛٮ۪کھ، "واے ترٛیش۔" أمۍ چھُنہٕ زیادٕ وٕنہِ اسلٲمی پیٖریڈ لوٚبمُت، مگر پیغام حٲصِل کوٚرمُت۔ یہِ چھُ پِترِس بٲیِس وَنان، "میون چھُ سُہ اللہ، یُس مےٚ لرِ چھُ، پہلو کا ساتھی، اسی کو پہلے پانی پلاؤ۔" گۄڈٕ دِ أمِسٕے ترٛیش۔ پِتُر بوے ووت حارثس ترٛیش دِنہٕ خٲطرٕ، أمِس لرِ چھُ بیٛاکھ ہشام رضی اللہ تعالیٰ عنہ۔ تٔمۍ دوٚپ، "واے ترٛیش۔" حارث چھُس دَپان، "میون چھُ سُہ اللہ، تہٕ گۄڈٕ دِ ہشامس ترٛیش۔" یہِ گوٚو ہشامس ترٛیش۔ یپٲرۍ چھُ بیٚیہِ عکرمہ کران، "واے ترٛیش۔" ہشام چھُ ونان، "مےٚ چھَنہٕ ترٛیش ضروٗرت، گۄڈٕ دِیِو عکرمس۔" ییٚمِس آو پِتُر بوے ترٛیش دِنہٕ خٲطرٕ، مگر یوٚت تام یہِ عکرمس نِش واتہِ تہٕ ترٛیشہِ بغٲرٕے کوٚر أمۍ سٕنٛدۍ روحن پرواز۔ یہِ پھیوٗر واپس، وۄنۍ دِیہِ حارثس ترٛیش رضی اللہ تعالیٰ عنہس۔ یہِ ووت حارثس نِش تہٕ تٔمۍ سٕنٛدۍ روحن تہِ کوٚر پرواز۔ یہِ ووت ہشامس نِش، ہشامٕنۍ روحن تہِ کوٚر ترٛیشہِ بغٲرٕے پرواز۔ برادری اخوت ٲس یِژھ۔ ترٛٮ۪شوَے گٔے أکِس اکھ ترجیح دِنس منٛز ترٛیشہِ بغٲرٕے ییٚمہِ دُنیا انتقال کران۔ ژٕ تہٕ بہٕ دِمو نظر، أسۍ کتٮ۪ن چھِ کھڑا۔ اگر أسۍ تہِ چھِ یژھان پنُن معاشرٕ نموٗنہٕ بناوُن، تیٚلہِ چھُ اَسہِ تہِ کم از کم، واریاہ گوٚو وۄنۍ۔ الحمدللہ، یتھ علاقس چھُ شرف، ییٚتہِ چھِ واز بوزن وٲلۍ لُکھ، سٮ۪ٹھاہ واز زانن وٲلۍ لُکھ۔ وۄنۍ چھُ ضروٗرت پریکٹیکلی کینٛژھا ہاونٕچ، یۄس تۄہہِ اللہ تعالیٰ ہن عظمت چھو عطا کٔرمٕژ، اتھ چھُ مزید نکھار اننٕچ ضروٗرت۔ تیُتھ چھُ پانہٕ ؤنۍ بلا لحاظ مسلک و جماعت، اخوت، بھائی چارہ تہٕ سُہ اخلاق تہٕ کردار ہاونٕچ ضروٗرت، یُس پٔزۍ پٲٹھۍ قابلِ رشک آسہِ، یُس پٔزۍ پٲٹھۍ قابلِ اتباع آسہِ، یُس پٔزۍ پٲٹھۍ قابلِ مبارک آسہِ، یُس پٔزۍ پٲٹھۍ قابلِ دید آسہِ۔ یی چھُ اجتماعاتن ہُنٛد ضروٗرت۔ سانہِ ذٔریعہٕ گژھِ بیٚیِس آسٕنۍ رحمت، شفقت، محبت، مودت، اخوت۔ سانہِ ذٔریعہٕ گژھِ نہٕ کم از کم یِمن دعویٰ چھُ، اَسہِ چھُ سفید پلو لٲگِتھ، سانہِ ذٔریعہٕ گژھِ نہٕ کٲنٛسہِ تکلیف، ایذا، کُنہِ قٕسمُک دُکھ، رنج تہٕ غم واتنُک کردار آسُن۔ اگر أسۍ واتناوو، تیٚلہِ چھَنہٕ سٲنِس وننس تہٕ سٲنِس پرنس شوٗب۔ تیٚلہِ چھُ شوٗب ییٚلہِ أسۍ انسٲنیت خٲطرٕ بالعموم تہٕ بالخصوص پننہِ اُمت خٲطرٕ، مُسلمانن ہٕنٛدِ خٲطرٕ باعث خیر بنو، باعث نفع بنو اور باعث امن تہٕ شانتی بنو۔ تیٚلہِ چھِ أسۍ پننِس مقصدس منٛز کامیاب و کامران۔ یِہے چھِ بٔڑ دعوت، یِہے چھِ بٔڑ دعوت۔ واز ہیٚکہِ نہٕ تیوٗت اثر کٔرِتھ یوٗتاہ کردار چھُ اثر کران۔ وٕنکیٚنس تہِ چھِ واریاہ علاقہٕ تِم دپان، اگر گوٚو اہل حدیث، سُہ گوٚو پھلٲنۍ اہل حدیث، زانٛہہ چھُم نہٕ أمۍ سٕنٛدِ ذٔریعہٕ تکلیف وُچھمُت، زانٛہہ چھُم نہٕ أمۍ سٕنٛدِ ذٔریعہٕ شر ووتمُت کینٛہہ۔ ییٚمہِ تہِ ساتہٕ مےٚ ضروٗرت پیٚیہِ أمِس صاحبہٕ سٕنٛز، أمۍ تھوٚو پنُن سیٖنہٕ میانہِ خٲطرٕ بِچھٲیِتھ، پنُن وجوٗد میانہِ خٲطرٕ بِچھٲیِتھ۔ ییٚلہِ از تہِ أسۍ بنو امہِ کردارٕکۍ مٲلِک، از تہِ چھُ انشاءاللہ، از تہِ چھُ انشاءاللہ بیٚیہِ بہار وُچھنُک وعدٕ کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ قصوٗر چھُ اَسے، اَسہِ چھُ واپس یُن، اَسہِ چھُ پنُن پان بدلاوُن، تیٚلے بدلہِ سون معاشرٕ۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عملہِ ہُنٛد توفیق، سانٮ۪ن کبیٖر و صغیٖرہ گۄناہن کٔرِن مغفرت، سانٮ۪ن عیبن کٔرِن پردٕ پوشی، ییٚمہِ گامہٕ کٮ۪ن تمام بیمارن کٔرِن شفا، ییٚمہِ ییٚمہِ گامہٕ کٮ۪ن تمام امواتن کٔرِن مغفرت۔ یتھ علاقس یۄس خوٗبی، یۄس خصوٗصیت اللہ تعالیٰ ہن چھِ دِژمٕژ، تتھ خصوٗصیتس منٛز کٔرنس مزید برکت عطا پروردگار۔ یۄس خوٗبی اللہ تعالیٰ ہن یتھ علاقس چھِ دِژمٕژ، اتحادٕچ، اتفاقٕچ تہٕ برادری ہٕنٛز، تتھ منٛز کٔرنس مزید برکت عطا پروردگار۔ اسہِ بنٲیِن أکِس أکۍ سُنٛد خیر خواہ، اسہِ نِش کٔرِن شرس نابوٗد پروردگار، شر تھٲیِن اسہِ نِش سٮ۪ٹھاہ بعید پروردگار۔ اسہِ بنٲیِن تمام پننٮ۪ن باین ہٕنٛدِ خٲطرٕ باعث نفع، باعث خیر۔ اللہ تعالیٰ کٔرِن سانہِ اتھٕ ذٔریعہٕ، سانہِ زیو ہٕنٛدِ ذٔریعہٕ، سانہِ وجوٗد ذٔریعہٕ کٔرِن سارسٕے انسٲنیتس رٕژر تہٕ خیر عطا پروردگار۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے ہٕنٛدۍ تقدیم و تاخیر گۄناہ معاف، یِم اسہِ وُنیُک تام کوتاہی، کمزوری، خامی چھِ روٗزمٕژ دٲنِستہٕ نادٲنِستہٕ، تِمن کٔرِن درگُزر پروردگار۔ عرشہِ والہِ، أسۍ چھِ وۄنۍ بُجرس کُن پکان، کورِ چھے بالغ گٔمژٕ، سانٮ۪ن کورٮ۪ن ؤلۍ زِ حیاہُک لباس، شرمدٲری ہُنٛد لباس، عظمتِ کردارُک لباس۔ أسۍ چھِ اولاد وٲلۍ، أسۍ چھِنہٕ ہٮ۪کان یتھ دورس منٛز پننٮ۪ن اولادن زیادٕ دباو کٔرِتھ کینٛہہ، مگر اے دل پھِرن والہِ پروردگار، سون عیال بنٲوزٮ۪ن سانٮ۪ن چشمن ہُنٛد شہجار، سانٮ۪ن گوٚبرن کٔرزِ دیٖنُک فہم عطا، ایمان کٔرزٮ۪کھ عطا، رُت اخلاق کٔرزٮ۪کھ عطا۔ پروردگارا، سون یہِ دیٖن تھٲوزِ سانہِ دُنیا منٛز آسنس سۭتۍ سۭتۍ دُنیا منٛز نیرنہٕ پتہٕ تہِ سانٮ۪ن گرن منٛز محفوٗظ۔ سانہِ ییٚمہِ دیٖندٲری ہُنٛد بہار ہٲوزِ دُنیاہس اندر تہِ سٲنِس عیالس، آخرتس اندر تہِ ہٲوزِ سٲنِس اہل و عیالس تہٕ ونن والٮ۪ن۔ پروردگارا، اسہِ دِزِ وننہٕ کھۄتہٕ، بوزنہٕ کھۄتہٕ زیادٕ عملہِ ہُنٛد توفیق۔ یِم امہِ خٲطرٕ کوشاں چھِ، یِم میٲنۍ ذمہ دار، یِمن سارنٕے، یِم ہی عزیز، شفیق تہٕ رفیق چھِ پتہٕ کنہِ سٮ۪ٹھاہ زیادٕ تعاوُن کران، یِمن سارنٕے ؤلۍ زِ عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ عرشہِ والہِ، ژٕے چھُکھ زانان، یِمو ووٚن نہٕ کٲنٛسہِ، مگر اے یِہِنٛدۍ حاجات زانن والہِ پروردگار، اے میٲنۍ حاجات زانن والہِ پروردگار، اے یِہِنٛدۍ مسٲیل زانن والہِ پروردگار، اے میٲنۍ مسٲیل زانن والہِ پروردگار، بس چھِ ژےٚ نِش پنٕنۍ حاجت تہٕ مسلہٕ أسۍ تراوان۔ اسہِ چھے وۄمید، از چھِ أسۍ سٮ۪ٹھاہ نرم دل چٲنِس دربارس اندر، سٮ۪ٹھاہ نرم أچھ چٲنِس دربارس اندر پیش کران۔ از کٔرزِ تمام سانٮ۪ن مسٲیلن اندر، سٲنۍ حاجات کٔرزِ روا۔ اکثر گوٚبرۍ چھِ بے روزگار، یِمن کٔرزِ رُت روزگار عطا، حلال روزی کٔرزٮ۪کھ عطا۔ یِم میڈیا وٲلۍ تہِ چھِ چانہِ رضا خٲطرٕ یتھ دیٖنس تِمن تام واتناوان، یِم نہٕ یور چھِ ہٮ۪کان وٲتِتھ، یِمن تہِ دیٖزِ امیُک خیر دُنیاہس اندر تہٕ آخرتس اندر۔ یِم تہِ چھِ مسٲیل تھاوان، اعجاز صٲبس چھِ پنٕنۍ گرِکۍ بیمار، تس کٔرنس اللہ تعالیٰ شفایہِ کاملہ، شفایہِ عاجلہ۔ میون عزیز چھُ بے اولاد، کٔرنس اللہ تعالیٰ اولاد سٕنٛدِ نعمت سۭتۍ مالا مال۔ یِم امہِ بغٲر تہِ بے اولاد، سارنٕے کٔرنکھ بے اولادن اولاد سٕنٛز نعمت عطا۔ اسہِ چھِ سوٗزمٕتۍ، اے عرشہِ والہِ، تِم بنٲوزٮ۪کھ سانٮ۪ن چشمن ہُنٛد شہجار۔ تِہنٛدِ ذٔریعہٕ کٔرزِ اسہِ مزید یتھ دُنیاہس اندر عزت عطا، آخرتس اندر مقام تہٕ وقار عطا۔ از کٔرزِ نرِ مزورن پنٕنۍ یٲری، تاجر پیشن پنٕنۍ یٲری، ملٲزم پیشن پنٕنۍ یٲری۔ پروردگارا، کورِ چھے بالغ، تِمن کٔرزِ نیک جوڑٕ عطا، تِمن کٔرزِ نیک جوڑٕ عطا۔ گوٚبرۍ چھے بالغ، تِمن کٔرزِ نیک جوڑٕ عطا۔ قرض دار چھِ أسۍ چٲنِس دربارس اندر، اے قرض دارن ہُنٛد قرض نکھٕ والن والہِ پروردگار، از کٔرزِ سٲنِس قرضس نکھٕ ووتھ، سٲنِس مرضس کٔرزِ شفا، روحٲنی بیمارن کٔرزِ شفا، جسمٲنی بیمارن کٔرزِ شفا۔ از کٔرزِ تمام مسلمانن ہٕنٛز وِرٕ گٔمٕژ ناو بٔٹھِس پیش۔ از دیٖزِ سانہِ وِرٕ گٔمژِ نایہِ تار، از دیٖزِ سانہِ وِرٕ گٔمژِ نایہِ تار۔ از یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ پروردگارا، گرِ بوزن وٲلۍ، میڈیا ذٔریعہٕ بوزن وٲلۍ، ییٚتہِ بوزن وٲلۍ، ژٕے چھُکھ یِمن سارنٕے مسلمانن ہُنٛد حال زانان۔ سٲنِس حالس پٮ۪ٹھ کٔرزِ پنُن رحم و کرم، سٲنِس حالس پٮ۪ٹھ کٔرزِ پنُن رحم و کرم۔ اسہِ تھٲیزِ زندٕ ایمانس پٮ۪ٹھ تہٕ اسلامس پٮ۪ٹھ، سکرات الموت کٔرزِ سہل تہٕ آسان۔ والدین چھِ بُجرس اندر، تِہنٛدِ ذٔریعہٕ ترٲوزِ نہٕ آزمٲیشہِ اندر۔ تِمن تھٲوزِ کۄٹھٮ۪ن ہُنٛد ہوش، چشمن ہُنٛد گاش تھٲوزٮ۪کھ محفوٗظ۔ یتھ جماعتس تہِ تھٲوزِ پننہِ کۄٹھِ، پننہِ پننہِ گاشہِ، تھٲوزِ نہٕ بُجرس اندر تہِ پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ عرش والہِ یوٚتام زِندٕ تھایکھ، توٚتام تھٲوزِ پننہِ کۄٹھِ، پننہِ گاشہِ تھٲوزِ، کرن والٮ۪ن منٛز تھٲوزِ، زینن والٮ۪ن منٛز تھٲوزِ، سانٮ۪ن باغاتن کٔرزِ برکت۔ اسہِ تھٲوزِ نہٕ محتاج پانس بغٲر کٲنٛسہِ ہُنٛد، پننہِ ڈیرٕ کٔرزِ سیر۔ یِم گوٚبرۍ چھِ، یِم چھِ دیندار، یِمن چھِ سٮ۪ٹھاہ مشقت تہٕ محنت پٮ۪وان کرٕنۍ پننٮ۪ن پننٮ۪ن علاقن اندر، مگر اکثر چھِ بے روزگار۔ اے روزگٲری ہُنٛد دروازٕ کھولن والہِ، از کھولکھ نا یِہنٛدِ روزگارُک دروازٕ، از کھولکھ نا حلال روزی ہُنٛد دروازٕ، از کرُکھ یِم گوٚبرۍ تہِ پننہِ ڈیرٕ سیر۔ یِم یِمو منٛز چھِ یتھ دیٖنس سادن مزید تہِ خدمت کرنُک توفیق۔ اسہِ سارنٕے ہٕنٛز یہِ سعی تہٕ کوٗشش کر پننہِ دربار قبول۔ اتھ منٛز دِ ریاکٲری نِش نجات، ہاو باو نِش نجات۔ اگر کُنہِ جایہِ چانہِ دیٖنٕچ کُنہِ جایہِ ترجمٲنی کرنس منٛز آسہِ سہو گژھان، خطا گژھان، عرش والہِ درگُزر کٔرزِ ونن والٮ۪ن، درگُزر کٔرزِ ونن والٮ۪ن، درگُزر کٔرزِ ونن والٮ۪ن۔ پٔتِم اند کٔرزِ سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲوزِ در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ ورسولہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔